استعينوا بالله واصبروا واحتسبوا واسألوا الله الثبات على المنهج السلفي. للمتقين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين نبينا محمد وعلى آله وصحابته أجمعين، وبعد. قال الله تعالى: إن الدين عند الله الإسلام. وقال رسول الله صلى الله عليه وسلم: من أحدث في أمرنا هذا ما ليس منه فهو رد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن چھُ حمد، ییٚمۍ أسۍ یتھ مجلس اندر جمع کٔرۍ۔ اللہ تعالیٰ دِنۍ اَسہِ سارنٕے رُت بوزنُک بیٚیہِ پتہٕ رُت عملاونُک توفیق۔ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ ٲسِن بے شمار درود و سلام۔ پرٛٮ۪تھ کُنہِ رٕژِ مجلس ہٕنٛز زیٖنت چھےٚ رۄب سٕنٛدٮ۪ن حمدن سۭتۍ سۭتۍ رسول صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلام گُزارُن۔ سون یُس مسلسل مضموٗن چھُ، سُہ چھُ اصول الفقہ علی منہج اہل الحدیث۔ اہل الحدیثن ہٕنٛدِس زن منہج مطابق یِم زن فقہٕکۍ اصوٗل چھِ، تِمن ہٕنٛز واقفیت حٲصِل کرٕنۍ۔ اتھ بارس منٛز یِم زن کینٛہہ مبادیات، کینٛہہ اساسیات، کینٛہہ بُنیٲدی مضامین لٲزمی طور زانٕنۍ ٲسۍ، تِمن منٛز سپُد کینٛژن ہُنٛد پتھ کُن تذکرٕ۔ تہٕ وۄنۍ چھِ اَسہِ نِش زٕ مضموٗن یِم زن اتھ بارس منٛز اَسہِ زانٕنۍ لٲزمی چھِ۔ تِمن منٛز چھُ اکھ قواعد فی القواعد، یُس اَسہِ برونٛٹھ کنٮ۪تھ چھُ، بیٛاکھ چھُ اَمہِ پتہٕ قواعد فی اہل الحدیث۔ یُس زن یہِ مضموٗن چھُ، یہِ چھُ قواعدن ہٕنٛدِس بارس منٛز قواعد۔ اَمہِ پتہٕ یُس مضموٗن چھُ، سُہ چھُ اہل الحدیثن ہٕنٛدِس بارس منٛز قواعد۔ تہٕ اَمہِ پتہٕ گژھن پتہٕ تِم اصوٗل تہٕ قواعد شروٗع، یِم زن اصلاً اَسہِ انشاءاللہ پرٕنۍ چھِ۔ تہٕ یُس زن آیندُک درس چھُ، سُہ چھُ تھوڑا مفصل۔ یُس أزیُک درس چھُ، یہِ چھُ ہنا مختصر۔ یِم چھِ شیٚے قاعدٕ، یِم زن یِمو ییٚتنَس جمع کٔرمٕتۍ چھِ۔ تہٕ یَتھ منٛز چھِ یِم قاعدن ہٕنٛدِس بارس منٛز واقفیت دِوان۔ یہِ قاعدٕ، یہِ کتہِ چھُ یِوان، اَمِچ حیثیت کیٛاہ چھِ آسان، اَمیُک فٲیدٕ کیٛاہ چھُ، اَتھ بارس منٛز چھِ تھوڑا یِم، مطلب، بیان کران۔ تہٕ اَمہِ منٛز تہِ یُس زن تۄہہِ نوٹ، مےٚ چھُ اُمید سُہ آسہِ تۄہہِ سارنٕے برونٛٹھ کنہِ۔ تہٕ اَمہِ منٛز پرو أسۍ ہنا کینٛہہ اقتباسات، یِم زن سانہِ ضروٗرتٕکۍ چھِ۔ رۄب دِیِن اَسہِ سارنٕے رُت پتہٕ سمجھنُک توفیق۔ القاعدة الأولى، گۄڈٕنیُک قاعدٕ۔ القاعدة لا تثبت إلا بدليل، فيستدل لها من الكتاب والسنة، ولا يستدل بها إذا لم تثبت بالدليل۔ مےٚ کوٚر عرض گۄڈَے، گۄڈٕ گژھِ اَسہِ ذہن کرُن تیار، أسۍ کیٛاہ چھِ یژھان پَرُن۔ أسۍ چھِ یژھان قواعدن ہٕنٛدِس بارس منٛز، یِم زَن روٗلٕز اَسہِ پَرٕنۍ چھِ، تِمن روٗلن ہٕنٛدِس بارس منٛز یِم روٗلٕز چھِ۔ تہٕ اس لیے اَسہِ پَزِ تَمے اندازٕ ذہن تھاوُن تیار۔ یِم دِن یِمنٕے قواعدن ہُنٛد، یِم زَن روٗلٕز چھِ، یِہُنٛد تھوڑا تعارُف، یِم کَتہِ چھِ یِوان، یِہٕنٛز حیثیت کیٛاہ چھِ آسان، یِہِنٛدۍ فوائد کیٛاہ چھِ۔ اَتھ پٮ۪ٹھ تہِ چھِ واریاہ قواعد، مگر یِمو چھِ کینٛہہ مختصر، یِم زَن اہم اہم، یِمو چھِ تِہُنٛد تذکرٕ کوٚرمُت۔ گۄڈٕنیُک قاعدٕ یُس یِمو اوٚن قواعدن ہٕنٛدِس بارس منٛز، سُہ اوٚنُکھ، القاعدة لا تثبت إلا بدليل۔ اکثراً چھُ اشکال گژھان، تِم چھِ دپان کہِ قاعدٕ، یِم قواعد کیٛاہ چھِ اَسہِ پرٕنۍ؟ یا اَسہِ کیٛاہ مجبوٗری چھِ اَمِچ؟ أسۍ گژھو قرآنِ مجیٖد پرو، حدیث شریف پرو، تہٕ مسلہٕ ختم۔ دوٚیِم چیٖز چھُ تَتھ سۭتۍ، تَمیُک جواب گُزریو اَسہِ پَتھ کُنَتھ کہِ یِم زَن یِم قواعد چھِ، یِم چھِ قرآن و حدیثٕے بہتر اندازَس منٛز سمجھنہٕ خٲطرٕ۔ یہِ چھُنہٕ اَسہِ تَمہِ نِش دوٗرراونہٕ خٲطرٕ کینٛہہ کہِ أسۍ کَرو یِمنٕے سۭتۍ وقت صرف تہٕ بس، یا یِتھ پٲٹھۍ بعض لوٗکھ سمجھن بعضے، یہِ گوٚو نعوذ باللہ وقتٕے ضایع کَرو، سۄ دٔلیٖل چھَنہٕ۔ یِمن قواعدن ہُنٛد فٲیدٕ چھُ آسان کہِ یِمو سۭتۍ چھِ أسۍ قرآن و حدیث بہتر اندازس منٛز ہٮ۪کان سمجھِتھ، بیٚیہِ بعضے تَمہِ اندرٕ تہِ کینٛژھا علمی طور ہٮ۪کان استخراج کٔرِتھ یا کٔڑِتھ، یہِ نہٕ اکھ قاعدٕ زانن وول چھُ ہٮ۪کان کٔرِتھ۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ سوال پٲدٕ گژھان، سُہ گوٚو، یہِ قاعدٕ کتہِ آو؟ کانٛہہ انسان چھُ ونان، ہے، یِم قاعدٕ یِم کمو، یِم چھِ بنٲومٕتۍ علماء، امہِ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ اسہِ کتھ چھِ یِم پرٕنۍ؟ یِم ہسا چھِ لوٗکن ہٕنٛز کرٛییشن اکھ وغیرہ، بیٚیہِ چھِ یِم بے بُنیاد آسان، یِمن کۄس دٔلیٖلا چھِ یا بُنیادا چھِ؟ تٔتھۍ خٲطرٕ چھِ یِم گۄڈٕنیُک قاعدٕ انان، دپان، القاعدة لا تثبت الا بدلیل۔ فرمان، قاعدٕ چھُنہٕ ثابتٕے گژھان سوائے دلیلہِ سۭتۍ۔ یعنی قاعدٕ چھُنہٕ قاعدٕ یوٚتام نہٕ تَتھ دلیل آسہِ۔ دوٚیمٮ۪ن لفظن منٛز، دلیلہِ اندرے چھُ قاعدٕ نیران۔ یہِ قاعدٕ تہِ، حالانکہ اگر یہِ قاعدٕ دلیلہِ منٛز نیرِ ہا نہٕ، بظاہر چھُ باسان کہِ امیُک زن اوس نہٕ ضروٗری، یہِ اوس اکھ روٗل اکھ، امہِ سۭتۍ میلہِ اسہِ فٲیدٕ قرآن و حدیث سمجھنس منٛز، ٹھیٖک اوس، اکھ ٹوٗل اکھ اوس یہِ اسہِ نِش۔ مگر وۄنۍ ییٚلہِ یہِ دلیل سۭتی ثابت چھُ گژھان، تیٚلہِ چھُ، مطلب، واریاہ بہتر یہِ، واریاہ خیر یہِ۔ یی فرمان، القاعدة لا تثبت الا بدلیل، قاعدٕ نسا چھُنہٕ ثابتٕے گژھان سوائے دلیلہِ سۭتۍ۔ فیستدل لها من الکتاب والسنة، فیستدل، تو دلیل لی جاتی ہے، دلیل چھِ یِوان نِنہٕ، رٹنہٕ، لها، اس کے لیے، یعنی قاعدے کے لیے، من الکتاب والسنة، کتاب اور سنت سے۔ اتھ قاعدس خٲطرٕ چھِ دلیل یِوان نِنہٕ قرآن و سنت اندرے، یعنی یہِ قاعدٕ بناونہٕ خٲطرٕ، اتھ قاعدس منٛز کانٛہہ ایمنڈمنٹ کرنہٕ خٲطرٕ، اتھ قاعدس کانٛہہ شیپ دِنہٕ خٲطرٕ چھِ دلیل یِوان قرآن و سنت اندرے رٹنہٕ۔ ولا یستدل بها، بیٚیہِ چھنہٕ امہِ قاعدٕ سۭتۍ دلیل یِوان رٹنہٕ، اذا لم تثبت بدلیل، ییٚلہِ نہٕ سُہ دلیلہِ سۭتۍ ثابت آسہِ گژھان۔ یعنی یُس قاعدٕ دلیلہِ سۭتۍ ثابت گژھِ، دلیل سۭتۍ مطلب کیٛاہ چھُ؟ اَسہِ سارنٕے گژھِ نا یہِ پتہ آسُن۔ نہ دپان کانٛہہ دلیل، ما چھِ دلیلن ہُنٛد ونان ییٚتہِ۔ دلیل سۭتۍ چھُ مراد قرآن و سنت۔ فرمان، ولا یستدل بها، امہِ سۭتۍ یی نہٕ دلیلٕے رٹنہٕ، یعنی یہِ قاعدٕ یی نہٕ دلیلٕے ماننہٕ، امہِ سۭتۍ یی نہٕ رہنمٲیی رٹنَے، سوائے تیٚلہِ، اذا لم تثبت بالدلیل، امہِ سۭتۍ یی نہٕ دلیل رٹنہٕ، ییٚلہِ نہٕ یہِ دلیلہِ سۭتۍ ثابت آسہِ گژھان۔ بالفاظ دیگر، امہِ سۭتۍ یی تیٚلی دلیل رٹنہٕ، ییٚلہِ یہِ کمہِ سۭتۍ آسہِ ثابت گژھان؟ قرآن و سنت سۭتۍ۔ یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ کہِ قاعدٕ کَمہِ سۭتۍ چھُ ثابت گژھان؟ دلیلہِ سۭتۍ۔ قاعدس خٲطرٕ دلیل، کَمہِ سۭتۍ چھِ أسۍ دلیل رٹان؟ قرآن و سنت نِش۔ دوٚیِم چیٖز، بیٚیہِ قاعدٕ سۭتۍ یی نہٕ دلیلٕے رٹنہٕ، قاعدٕ سۭتۍ یی نہٕ فٲیدَے تُلنہٕ، ییٚلہِ نہٕ سُہ ثابت آسہِ گژھان کَمہِ سۭتۍ؟ دلیلہِ سۭتۍ، یعنی قرآن و سنت سۭتۍ۔ اَمہِ پتہٕ چھِ پتہٕ یِم اَمِچ تشریح کران، ییٚمیُک نہٕ أسۍ زیادٕ تفسیٖر ہٮ۪کو کٔرِتھ، تِکیازِ تَمہِ سۭتۍ گژھو أسۍ پتہٕ زیادٕ اَمہِ کِس تفسیٖرس منٛز، یُس نہٕ مۄکلہِ۔ وۄنۍ تھوڑا مگر کرٕ بہٕ، مطلب، مختصر۔ الکتاب والسنة هما الاصل۔ کتاب و سنت چھِ بُنیاد، فی جمیع امور الشریعہ، شریعت کٮ۪ن تمام معاملاتن منٛز۔ فبهما تثبت القواعد والاصول، امی سۭتۍ چھِ اصوٗل تہٕ قواعد ثٲبت گژھان۔ ولا فرق بین ان تکون القاعدة قاعدة اصولیة او قاعدة فقہیة۔ فرق چھنہٕ کٕہٕنۍ کہِ سُہ قاعدٕ ییٚمِچ أسۍ کتھ کران چھِ، سُہ ٲسۍتن اصوٗلی یا فقہی۔ اصوٗلی سۭتۍ چھِ یِم زن دیٖنٕکۍ، مطلب، بٔڑۍ بٔڑۍ، أکِس عام انسانس یِتھے پٲٹھۍ سمجھ، ییٚمہِ سۭتۍ دیٖنٕکۍ بٔڑۍ بٔڑۍ معاملات چھِ حل گژھان، عقائد چھِ واضح گژھان، بُنیادٕ چھِ سمجھ یِوان۔ فقہی چھِو تُہۍ سٲری زانان، الحمدللہ، عباداتن ہٕنٛدۍ اندروٗنی جزئیات۔ امہِ پتہٕ فرماوان برونٛٹھ کُنتھ، نعم لا یشترط فی الدلیل للقاعدة ان یکون صریحا۔ وۄنۍ چھُ ییٚتہِ نَس اکھ مسلہٕ۔ فرماوان شرط چھُنہٕ یہِ کُنہِ قاعدس خٲطرٕ دلیل ہٕنٛدِس بارس منٛز ان یکون صریحا، کہِ سُہ آسہِ واضح۔ یعنی دلیل یُس زن اَسہِ قاعدس خٲطرٕ وۄنۍ بُنیاد بنہِ، سۄ دلیل آسہِ دۄیہِ طریٖقہٕ۔ یا تہٕ آسہِ سۄ واضح، یتھ ونان چھِ صریح، نتہٕ آسہِ بعضے، بل یصح ان یکون مستنبطا من النصوص ومن استقراء الشریعہ۔ بعضے چھُ یہِ گژھان کہِ یہِ چھُ کُنہِ دلیلہِ منٛز کڑنہٕ یِوان یہِ قاعدٕ۔ یہِ چھُ ییٚتہِ نَس سمجھُن۔ گوٚو قاعدٕ چھُ دۄیو طریٖقو دلیٖلہِ سۭتۍ نِش رٹنہٕ یِوان۔ بعضے چھِ اَمِچ دلیٖل صریح آسان، صریح گوٚو واضح، یِہوٚے لفظ مثلاً۔ اگر مثال کے طور پر أسۍ وَنو، مثلاً أسۍ چھِ وَنان یہِ قاعدٕ الامور بمقاصدها۔ یہِ چھُ انما الاعمال بالنیات اَمہِ اندازٕ گوٚمُت۔ اگر کانٛہہ اِنسان وَنہِ انما الاعمال بالنیات، یہِ تہِ چھُ بذاتِ خۄد باسان قاعدٕ۔ تِکیٛازِ الامور بمقاصدہا چھُ یِتھَے پٲٹھۍ واضح، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک، کانٛہہ تیوٗت زیادٕ فرق چھَنہٕ، دوٗر چھُنہٕ یہِ کینٛہہ۔ مگر بسا اوقات آسہِ کانٛہہ قاعدٕ، یَتھ خٲطرٕ أسۍ یۄس دٔلیٖل دِمو، سۄ باسہِ نہٕ أکِس عام اِنسانَس یہِ چھِ واضح پٲٹھۍ اَتھ خٲطرٕ دٔلیٖل۔ مگر سُہ قاعدٕ آسہِ تَمہِ دٔلیٖلہِ منٛز نیران۔ یُس کڑنہٕ یِیہِ، تَتھ چھِ وَنان مستنبط۔ یُس لفظن آسہِ یا وضاحتن آسہِ، تَتھ چھِ وَنان صریح۔ گوٚو دٔلیٖل یۄس قاعدس خٲطرٕ چھِ آسان، سۄ چھِ دۄیہِ طریٖقہٕ، یا تہٕ آسہِ سۄ صریح، نتہٕ آسہِ مستنبط۔ مستنبط منہ وَنوس، یعنی یہِ استنباط ییٚمہِ منٛز کرنہٕ یِیہِ۔ اَمہِ پتہٕ چھِ ابن تیمیہ رحمۃ اللہ سٕنٛز فرماوُن، فمن بنى، تِم چھِ تعریٖف وۄنۍ کران اَتھ۔ یُس اِنسان دلیٖل قاعدس خٲطرٕ بُنیاد تھاوِ شرع، قرآن و سنت، تِکیازِ اَسہِ گژھِ پتہ آسُن کہِ بعض قواعد آیہِ پتہٕ تِم تہِ وجوٗدس یِم بے دلیٖل ٲسۍ۔ بعض قواعد، بعض اصوٗل آیہِ وجوٗدس اننہٕ، معرض وجوٗدس منٛز آے یِم بے دلیٖل ٲسۍ۔ یُس اِنسان، تُہۍ وٕچھِو پانے، یُس اِنسان قاعدے بنایہِ بے دلیٖل، تٔمِس کوٗتاہ آسن بُتھِ بُرٕ نتائج وٕچھِنۍ۔ تِکیازِ قاعدٕ، یہِ چھُ روٗل بنان۔ ییٚلہِ أسۍ اکھ روٗل بناوو، اکھ قاعدے بناوو غلط، تتھ پٮ۪ٹھ یِم پتہٕ مسائل کھڑا یِن کرنہٕ، تِم سٲری گژھن غلط۔ اس لیے یہِ کوٗتاہ، مطلب، فساد چھُ تٔمِس اِنسانس خٲطرٕ، یُس بے دلیٖل یا دلیٖلہِ خلاف بنایہِ قاعدٕ۔ تٔتھۍ قصس چھِ تعریٖف کران یا وضاحت کران علامہ ابن تیمیہ فرماوان کہِ، مطلب، یُس اِنسان دلیٖلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ قاعدٕ رٹہِ، تٔمۍ سٕنٛدِ خٲطرٕ کوٗتاہ خیر۔ فرماوان، فمن بنى الكلام في علم الأصول والفروع على الكتاب والسنة والآثار المأثورة عن السابقين فقد أصاب طريق النبوة۔ فمن بنى الكلام، یِم بُنیاد ترٲو کلامٕچ، في علم الأصول والفروع، اصوٗلن تہٕ فروعن ہٕنٛدِس علمس منٛز۔ اصوٗل گٔے قواعد، فروع گٔے یِم تَمہِ منٛز پتہٕ مسائل نیران۔ على الكتاب والسنة، ییٚلہِ أمۍ سٕنٛدۍ قانوٗن تہِ آسن کتاب و سنتس پٮ۪ٹھ، أمۍ سٕنٛدۍ مسائل تہِ آسن کتاب و سنتس پٮ۪ٹھ۔ والآثار المأثورة عن السابقين، بیٚیہِ سابقین یعنی سلفن ہٕنٛدٮ۪ن آثارن پٮ۪ٹھ۔ فقد أصاب طريق النبوة، تٔمی لٔب نبوتٕچ وتھ، سُے پوٚک نبوت چہِ وتہِ پٮ۪ٹھ۔ اَمہِ پتہٕ فرمان علامہ ابن القیم رحمۃ اللہ علیہ أتھۍ مسلس کران وضاحت ہنا کہِ یہِ کوٗتاہ اہم چھُ یا یہِ کوٗتاہ فٲیدٕ مند چھُ کہِ قاعدٕ تہٕ اصوٗل آسہِ دلیٖلہِ پٮ۪ٹھ مبنی۔ تہٕ اگر تتھ نٮ۪بر نیرو أسۍ، یعنی أسۍ بناوو قاعدٕ تہٕ اصوٗلٕے بے دلیٖل یا دلیٖلہِ مخالف، تَمِکۍ کۭتیاہ نیرن بُرٕ نتائج۔ أتھۍ کران وضاحت۔ فرمان، أما أن نقعد قاعدة، فرماوان روٗد وۄنۍ سون یہِ حال کہِ أسۍ بناوو کانٛہہ قاعدٕ، نقعد قاعدة، یعنی أسۍ بناوو اکھ قاعدٕ، ونقول، اَمہِ پتہٕ ونو، هذا هو الأصل، اصل تہٕ بُنیاد ہسا چھِ یہِ۔ ثم ترد السنة، اَمہِ پتہٕ یی سُنت رد کرنہٕ، لأجل مخالفة تلك القاعدة، تِکیازِ سُہ سُنت آسہِ یِوان ترٛاونہٕ ییٚمہِ وجہ یہِ ہسا چھُ سٲنِس قاعدس گژھان خلاف۔ فلعمر الله، یہِ چھُ قسم عربیُک، ہاں؟ یہِ چھُ عربیَس منٛز قسم۔ أسۍ وَنو فی الحال مختصر، پس اللہ تعالیٰ سُنٛد قسم۔ لهدم ألف قاعدة، یقیناً برباد کرُن، تباہ کرُن، مسمار کرُن 1000 قاعدٕ۔ لم يؤصلها الله ورسوله، یُس نہٕ قاعدٕ بنوومُت آسہِ، ییٚمِچ بُنیاد ترٲومٕژ آسہِ نہٕ، أصل يؤصل گوٚو تأصیٖل کرُن، یعنی اصوٗل بناوُن، یُس نہٕ بنوومُت آسہِ اللہ تعالیٰ ہن بیٚیہِ رسول صلی اللہ علیہ وسلم، أفرض علينا، سُہ چھُ اَسہِ پٮ۪ٹھ زیادٕ فرض، من رد حديث واحد، اکھ حدیث رد کرنہٕ کھۄتہٕ۔ اَمِچ مثال اگر أسۍ دِمو، مثلاً بعض لوٗکن نِش یِتھ پٲٹھۍ تقلید کِس بارس منٛز چھُ کہِ بس یہِ فرموو سٲنۍ اِمامن، یہِ سٲنِس اِمامس نِش آو، یعنی بزبانِ حال، ضروٗری چھُنہٕ یہِ کانٛہہ، مطلب، صراحتاً یِتھ پٲٹھۍ الفاظ، مگر حال چھُ یی آسان وَنان کہِ سون اِمام چھُ معصوٗم، تٔمۍ سٕنٛز اقتدا چھِ اَسہِ پٮ۪ٹھ فرض، تٔمِس نٮ۪بر نیرُن چھُ حرام۔ ییٚلہِ یہِ قاعدٕ بنوو۔ ظٲہِر کتھ چھِ کہِ اتھ قاعدٕ سۭتۍ کیٛاہ نیرِ نتیٖجہٕ؟ سُنت پیٚیہِ حض واضح کِنہٕ نہ؟ سُہ گژھِ رد۔ أتھۍ کران بیان علامہ ابن القیم رحمۃ اللہ۔ مگر تُہۍ وۄنۍ دُبارٕ یِیِو یتھ کُن۔ فرمان، یِتھۍ قاعدٕ، یِتھۍ ساسہٕ واد قاعدٕ چھِ رد کرٕنۍ بہتر، مسمار کرٕنۍ بہتر۔ ہاں؟ بمقابلہٕ کہِ اکھ حدیث کیٛاہ یِیہِ رد کرنہٕ یِمن قاعدن ہٕنٛدِس بلبوتس پٮ۪ٹھ یا یِمن قاعدن ہٕنٛدِ بہانہٕ۔ یہِ چھُ حقیٖقی طور یتھ أسۍ ونو اہل حدیثیت۔ فرمان، اما ان نقعد قاعدہ، فرماوان کہِ أسۍ بناو، وۄنۍ روٗد یہِ حالت کہِ أسۍ بناوو کانٛہہ قاعدٕ، ونقول، امہِ پتہٕ ونو، یعنی سُہ قاعدٕ یُس اَسہِ پانے آسہِ بنوومُت، اتھ چھنہٕ دلیٖلہ کِہیٖنۍ، یہِ چھُ اَسہِ پانے بنوومُت خود ساختہٕ۔ امہِ پتہٕ دپو، هذا هو الاصل، دپو بُنیاد ہسا چھِ یہِ۔ ثم ترد السنة لأجل مخالفة تلك القاعدة، پتہٕ دپو أسۍ نم سُنت گٔے رد، تِکیازِ یِم چھِ سٲنِس یتھ قاعدس گژھان، یِم چھِ سٲنِس یتھ قاعدس گژھان مخالف، اس لیے ہسا گوٚو یِم سٲری سُنت رد۔ فرمان، فلعمر اللہ، بس اللہ تعالیٰ سُنٛد چھُ قسم، لهدم 1000 قاعدة، 1000 قاعدٕ ہدم کرُن، مسمار کرُن، منہدم کرُن۔ لم يؤصلها الله ورسوله، یُس نہٕ دیُتمُت آسہِ سُہ قاعدٕ تہٕ اصوٗل اللہ تعالیٰ ہن بیٚیہِ رسول صلی اللہ علیہ وسلم، افرض علینا، یہِ چھُ اَسہِ پٮ۪ٹھ زیادٕ فرض، بوٚڑ فرض، ہاں؟ بہتر من رد حدیث واحد، اکھ حدیث رد کرنہٕ مقابل۔ گوٚو یوٚتامَتھ توٚر اَسہِ فِکرِ کہِ یِہُنٛد وَنُن چھُ یہِ کہِ اِنسان گوٚژھ نہٕ قاعدٕ پانہٕ بَناوُن، یا یَتھ نہٕ کانٛہہ بُنیادا آسہِ، پَتہٕ کَرِ تِمَن قاعدَن ہٕنٛدِس مُخالفت کِس بہانَس پٮ۪ٹھ واریاہ سۄ احادیث تہٕ سُنت رد، نہ سۄ دلیٖل چھےٚ۔ علامہ ابن رجب الحنبلی رحمۃ اللہ فرماوُن، فضل علم السلف یۄس تِہٕنٛز کِتاب چھِ، ومن ذلك أعني محدثات العلوم ما أحدثه فقهاء أهل الرأي من ضوابط وقواعد عقلية ورد فروع الفقه إليها سواء أخالفت السنة أم وافقتها طردا لتلك القواعد المقررة۔ اَمیُک معنی کیٛاہ چھُ، اَمیُک مفہوٗم کیٛاہ چھُ؟ تِم چھِ اَتھ پننہِ کِتابہِ اندر لیکھان کینٛہہ علوٗمن ہُنٛد۔ اَسہِ گژھِ پتہ آسُن، بدعات چھِنہٕ اَکی طریٖقٕکۍ آسان کینٛہہ، یِتھ پٲٹھۍ تۄہہِ معلوٗم چھُ، الحمدللہ۔ بدعات چھِ بعضے آسان علمس منٛز تہِ۔ عام پٲٹھۍ چھِ أسۍ وَنان، بدعت چھِ شاید صرف کھٮ۪نَس منٛز۔ یعنی اگر یہِ چاے آسہِ ییٚمہِ دۄہ تعزیت بعد، سُہ گوٚو، یا یِتھَے پٲٹھۍ آسہِ کُنہِ مخصوٗص طریٖقَس پٮ۪ٹھ کانٛہہ خیرات، أسۍ چھِ وَنان یِم گٔے بدعت۔ مگر یہِ چھُ اَسہِ پَتہ کہِ عقائدن منٛز تہِ چھِ بدعات، علمس منٛز تہِ چھِ بدعت دٲخل کرنہٕ آمٕتۍ۔ علامہ ابن رجب حنبلی رحمۃ اللہ فرماوان، محدثات العلومن منٛز، یعنی علم، بدعتی علمن منٛز، یا تِم علم یِم زن بدعت بنے یا بدعت ٲسۍ یا یہِ بدعت بنٲوِتھ آیہِ تِہنٛز بُنیاد ترٛاونہٕ۔ فرمان، تِمن منٛز چھِ اہل رأین ہٕنٛدۍ تِم قواعد و ضوابط یِم عقلی طور تِمو کھڑا کٔرۍ۔ امہِ پتہٕ کٔرِکھ فقہٕکۍ فروعی مسائل تِمنٕے کُنتھ، مطلب تِم تِہنٛدسٕے بُنیادس پٮ۪ٹھ کھڑا۔ یہِ وٕچھنہٕ ورٲے کہِ یِم زن أسۍ مسائل کھڑا کران چھِ، یِم چھا سُنتس موافق کِنہٕ یِم چھِ سُنتس مخالف۔ گوٚو یہِ علم، مطلب، یعنی ییٚتنس کٔر مختصر کتھ تٔر یہِ فکرِ کہِ یُس علم اسہِ کتاب و سُنتس پٮ۪ٹھ عمل کرناوِ تہٕ تتھ تایید بنہِ، مددگار بنہِ، تتھ منٛز چھُ خیر۔ مگر ییٚلہِ أسۍ تِم اصوٗلٕے بناوو، تِم قواعد و ضوابطٕے بناوو، یِمو سۭتۍ سُنت پیٚیہِ ترٛاوُن یا کتاب و سُنتس پیٚیہِ مخالفت کرٕنۍ، سُہ علم چھُ بدعت۔ اتھ چھُنہٕ کٕہٕنۍ تہِ شک کہِ سُہ علم چھُ بدعت۔ کُس علم؟ یُس اَسہِ کَمہِ نِش دوٗرراوِ؟ قرآن و سُنتس پٮ۪ٹھ عمل کرنس نِش۔ القاعدة الثانية، یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ گۄڈٕنیُک قاعدٕ کیٛاہ چھُ اَسہِ وَنان؟ دَپان چھُ کہِ قاعدٕ چھُ دلیٖل سۭتۍ ثٲبت گژھان، تَتھ خٲطرٕ چھِ یِوان قرآن و سُنت اندرٕ دلیٖل رَٹنہٕ، بیٚیہِ یی نہٕ قاعدٕ نِش دلیٖل رَٹنہٕ یوٚتام نہٕ سُہ قرآن و سُنت سۭتۍ آسہِ ثٲبت گژھان۔ دوٚیِم کَتھ یۄس زَن اَتھ تفصیٖلَس منٛز فِکرِ تٔر کہِ قاعدَس خٲطرٕ چھِ دلیٖل، ضروٗری چھُنہٕ سُہ آسہِ صریح، سُہ آسہِ بعضے استنباطی تہِ، یعنی تَمہِ منٛز یی کَڑنہٕ تہِ، واضح لفظن آسہِ نہٕ بعضے کینٛہہ، بعضے یی اجتہاد کٔرِتھ تَمہِ منٛز یی قاعدٕ کَڑنہٕ۔ مگر قاعدٕ گژھِ نہٕ آسُن بے بُنیاد، یُتھ أسۍ تَتھ قاعدٕ کِس بہانَس پٮ۪ٹھ پَتہٕ قرآن و سُنتٕے رد کَرو۔ مثلاً تۄہہِ چھُ بیٛاکھ اَکھ قاعدٕ یُس مےٚ مثال ییٚتنَس پیٚیہِ، تِم قاعدٕ یِن اَسہِ برونٛہہ کُن، ییٚمہِ ساتہٕ أسۍ اصوٗل پَرو تَمہِ وِزِ یِن۔ مثلاً اَکھ قاعدہ چھُ بعض فقہاہن نِش کہِ اذا خالف الراوی ما روا، ییٚلہِ راوی کرِ تتھ مخالفت یُس سُہ روایت چھُ کران۔ راوی، اکھ راوی چھُ حدیث مبارک روایت کران نبی صلی اللہ علیہ وسلم نِش۔ جو بھی ہو، تۄہہِ پٮ۪ن وۄنۍ واریاہ مثال پٮ۪ن تۄہہِ پانس نِش یاد۔ مثلاً کانٛہہ راوی چھُ، یہِ چھُ کران روایت نبی صلی اللہ علیہ وسلم نِش کانٛہہ سُنت۔ امہِ پتہٕ چھُ پتہٕ گژھان یہِ نقل روایاتن منٛز، أمۍ کوٚر اتھ مخالفت، أمی راویَن۔ یعنی أمۍ کوٚر نہٕ تی عمل یہِ اتھ منٛز اوس، أمۍ کوٚر اتھ مخالفت۔ وۄنۍ ییٚلہِ أمۍ مخالفت کٔر، یہِ اتھ مخالفتس آسن واریاہ وجوہات۔ اکھ وجہ یا اکھ توجیہ یی گۄڈٕنیتھ اَسہِ برونٛٹھ کُن ییٚتہِ، تکلیٖف ما اکھ منٛز ژوٚر۔ اکھ توجیہ اَمِچ بعضے یہِ تہِ کہِ أمۍ سٕنٛز مخالفت چھَنہٕ ثابتٕے گژھان۔ بعضے آسہِ یہِ تہِ وننہٕ آسہِ یِوان کہِ أمۍ کٔر مخالفت، مگر سُہ آسہِ نہٕ ثابتٕے گژھان۔ اچھا، دوٚیِم توجیہ ہیٚکہِ، اگر أسۍ تھوڑا عقلی طور تہِ وٕنکیٚس اَتھ پٮ۪ٹھ غور کرو، پتہٕ چھِ علماء یِم چیٖز واضح کران۔ دوٚیِم توجیہ ہیٚکہِ اَمِچ یہِ تہِ برونٛٹھ کُن یِتھ کہِ یہِ کینٛژھا پتہٕ مزید علماء اَمہِ منٛز سمجھ، یہِ کینٛژھا مزید علماء اَمہِ منٛز سمجھ، تہِ سمجھ نہٕ أمۍ، ییٚمۍ روایت کٔر یہِ حدیث۔ اَمہِ پتہٕ ییٚلہِ أمۍ عمل کوٚر، سُہ گوٚو اَتھ حدیثس مخالف۔ یہِ چھُ اکھ بیٛاکھ اکھ، فی الحال باسہِ اَسہِ یہِ چھِ سپوزِشن، مگر بسا اوقات چھُ یہِ گژھان تہِ، اَتھ چھِ پتہٕ شواہد تہِ پتہٕ کَنۍ آسان۔ بیٛاکھ مسلہٕ چھُ اَتھ اندر، بعضے گژھِ یہِ غفلتس تہٕ نسیانس منٛز أمۍ سُنٛد عمل، یُس اَسہِ نِش نقل گوٚو کہِ أمۍ چھُ روایتس مخالف کوٚرمُت۔ یِتھے پٲٹھۍ چھِ واریاہ وجوہات۔ یَتھ منٛز ہیٚکہِ بیٛاکھ وجہ یہِ تہِ ٲسِتھ، یہِ چھُ دلیٖل نقل کران، مگر ییٚمہِ وِزیُک عمل کانٛہہ انسان أمۍ سُنٛد نقل کران چھُ اَتھ دلیٖلہِ خلاف، سُہ چھُ برونٛٹھ أمۍ کوٚرمُت۔ یِم چھِ واریاہ وجوہات، مگر وۄنۍ چھُ سوال اکھ پٲدٕ سپدان، اگر حدیث أمۍ اَسہِ روایت کوٚر، اَسہِ چھا رَٹُن أمۍ سُنٛد عمل یُس حدیثس خلاف چھُ، کِنہٕ اَسہِ چھِ رَٹُن أمۍ سٕنٛز روایت یۄس أمۍ نبی صلی اللہ علیہ وسلم نِش کٔر؟ جواب ؤنِو۔ أمۍ سٕنٛدِ عملہِ کیٛاہ دِمو جواب؟ نہ، آخرتس منٛز دِمے جواب دِمو۔ کیٛاہ حظ؟ آخرتس منٛز کیٛاہ جواب دِمو؟ سوال چھُ پٲدٕ سپدان، أسۍ چھا پٔزۍ پٲٹھۍ یِمن چیٖزن ہٕنٛدۍ مکلف؟ ہُمۍ صاحبن کیٛاہ کوٚر، تٔمۍ سٕنٛدِس کیٛاہ ؤنِو تُہۍ جواب؟ ییٚمۍ صاحبن کیٛاہ کوٚر، تٔمۍ سٕنٛدِس کیٛاہ ؤنِو جواب؟ کِنہٕ أسۍ چھِ مکلف کہِ تۄہہِ نِش ووت، کیٛاہ ووت رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ کوٚروٕ تتھ سۭتۍ معاملہٕ؟ چھُنہ حجت؟ اس لیے وۄنۍ چھُ سوال ییٚتنَس، قاعدٕ کیٛاہ بنیو؟ قاعدٕ بنوو بعض لُکو، بعض فقہاو۔ دوٚپُکھ، اذا خالف الراوی ما روى فالعبرة بما رأى لا بما روى۔ دوٚپُکھ، ییٚلہِ راوی آسہِ مخالفت کران کُنہِ حدیثس یُس سُہ روایت چھُ کران، معتبر ہسا چھُ یہِ تٔمۍ سٕنٛز راے چھےٚ، سۄ کتھ خلاف چھےٚ؟ حدیثس۔ نہ کہِ معتبر مانو سُہ حدیث یُس سُہ روایت چھُ کران۔ تتھ منٛز آسیو تۄہہِ واریاہ بوٗزمُت تِم مثالہٕ، تِم چھِ دپان راوی سُنٛد عمل ییٚلہِ حدیثس مخالف گژھِ، یہِ یی ناسخ ماننہٕ، یہِ یی ناسخ ماننہٕ، یعنی بالفاظ دیگر امہِ سۭتۍ گژھِ حدیث منسوخ۔ یہِ چھُ تِمن نِش قاعدٕ۔ اتھ بہانس پٮ۪ٹھ کۭتیاہ حدیث ہٮ۪کن منسوخ گٔژھِتھ؟ گژھن؟ وۄنۍ ییٚمہِ ساتہٕ أسۍ اہل حدیث ہُنٛد قاعدٕ وٕچھو، تِم چھِ الٹا اتھ۔ اذا خالف الراوی ما روى فالعبرة بما روى لا بما رأى۔ ییٚلہِ راوی کرِ مخالفت تتھ، یہِ کینٛژھا روایت چھُ کران، معتبر چھُ تٔمۍ سٕنٛز روایت، نہ کہِ تٔمۍ سٕنٛز راے۔ یِتھ پٲٹھۍ ترِ اَسہِ فِکرِ کہِ یہِ کیٛاہ مسلہٕ چھُ کہِ بعض لوٗکو کٔرۍ تِم قواعد کھڑا، یِمو سۭتۍ پتہٕ واریاہ حدیث چھِ رد گژھان، تہٕ اَسہِ پٮ۪ٹھ چھُ فرض ساسہٕ وادٕے تِم حدیث، قواعد رد کرٕنۍ، یِمن ہٕنٛدِس بُنیادس پٮ۪ٹھ حدیث ہیٚکہِ رد گٔژھِتھ۔ تہٕ اَسہِ پزِ بچُن کَمہِ نِش؟ حدیث رد کرنہٕ نِش، بمقابلہ کہِ قواعد رد کرُن، تِکیٛازِ ییٚلہِ قاعدٕ بے بُنیاد آسہِ، تتھ چھَنہٕ کٕہٕنۍ تہِ وقعت۔ دوٚیِم قاعدٕ، القاعدة الثانية، عدم صحة التمثيل للقاعدة لا يعني عدم صحة القاعدة۔ اکھ چیٖز وَنہٕ بہٕ، یِم أزِکۍ یِم قواعد، یِم تھوڑا مُشکِل۔ بعض ما کرن چھُٹی، دَپان یِم بُتھِ قاعدٕ تہِ ما آسہِ یُتھُے۔ نہ، یِم چھِ قاعدن ہٕنٛدِس بارس منٛز، تَوَے چھِ یِم تھوڑا مُشکِل۔ بُتھِ چھِ اَسہِ فقہی مسائلن ہٕنٛدِس بارس منٛز، تِم چھِ سہل۔ بیٚیہِ چھِ تِم واریاہ سانہِ خٲطرٕ ضروٗری۔ تہٕ اس لیے سُہ چھُ انشاءاللہ آسٲنی۔ بیٚیہِ چھِ تِم بَڑٕ، مطلب، مےٚ چھُ پَتہ الحمدللہ یُس پٔزۍ پٲٹھۍ شوقیٖن طالب علم چھُ، بیٚیہِ ذہیٖن تہِ، یَتھ خٲطرٕ گژھِ سُہ تہِ آسُن۔ تٔمِس خٲطرٕ چھُ بَڑٕ اَکھ سرمایہ۔ تہٕ یُس وۄنۍ میٛانہِ پٲٹھۍ آسہِ نِندرِ ہُنٛدُے زیادٕ شوقیٖن، تہٕ تٔمِس کٔرِن رۄب بہتھ اَصلُک ہدایت۔ عدم صحة التمثيل للقاعدة لا يعني عدم صحة القاعدة۔ عدم صحة التمثيل للقاعدة۔ قاعدس خٲطرٕ، یورے پٔکِو قاعدٕ پٮ۪ٹھ، قاعدس خٲطرٕ مثالہِ ہُنٛد صحیح نہ آسُن، عدم گوٚو نہ آسُن۔ قاعدس خٲطرٕ کُنہِ مثالہِ ہُنٛد صحیح نہ آسُن، لا یعنی، تمیُک معنی گوٚو نہٕ عدم صحة القاعدة، کہِ سُہ قاعدے چھُنہٕ صحیح۔ یعنی اگر کانٛہہ قاعدٕ اَسہِ برونٛٹھ کُنتھ آو، پتہٕ وۄتھِ یورٕ کَنہِ کانٛہہ شخص، دَپہِ، یہِ مثال حض چھِ اَتھ بارس منٛز، یہِ نہ حض چھَنہٕ فِٹ گژھان اَتھ قاعدس پٮ۪ٹھ، یا یہِ قاعدٕ نہ حض چھُنہٕ یَتھ پٮ۪ٹھ فِٹ گژھان۔ اَمیُک مطلب گژھِ نہٕ یہِ ضروٗری کہِ یہِ قاعدے مۄکلیو۔ یعنی دوٚیمٮ۪ن لفظن منٛز وَنو یِتھ پٲٹھۍ، قواعدن چھِ استثناءات آسان، ایٚکسیپشنز، ایٚگزیمپشنز آسان قواعدن۔ ٹھیٖک؟ تہٕ اس لیے ییٚمہِ ساتہٕ أسۍ وَنو، مثلاً یِتھ پٲٹھۍ بہٕ دِمہٕ مثالٕے ییٚتنٕے، بہٕ دَپہٕ، ہے، ژھۄپہٕ کٔرِتھ روٗزِو، کلاس منٛز گژھِ نہٕ کلام ولام آسُن کینٛہہ۔ أتی وَنو کٲنٛسہِ، دَپوس، تُہۍ ٲسوٕ اوترٕ پٔتمہِ ہفتہٕ آمٕتۍ کِنہٕ نہ؟ یہِ کیٛاہ وَنہِ؟ اگر أمۍ ژھۄپَے کٔر، دوٚپُن، ہے، مےٚ چھُکھ ژھۄپہٕ ووٚنمُت۔ یہِ چھِ استثنا۔ استثنا چھِ أمِس پیٚیہِ اَتھ سوالَس جواب دیُن۔ یِتھَے پٲٹھۍ چھُ قواعدن منٛز استثنا آسان۔ اَمِچ یۄس یِمو مثال دِژ بۄن کُن، مثلاً یِمو أنۍ اَکھ مثال، دوٚپُکھ، النهي يقتضي الفساد، یہِ چھُ اَکھ قاعدٕ اَکھ۔ ییٚلہِ منع کَرو کٲنٛسہِ، یا شریعتَس منٛز ییٚلہِ کُنہِ چیٖزُک منع آسہِ آمُت، سۄ کٲم چھِ فاسد۔ سۄ چھَنہٕ صحیح کٲم کینٛہہ۔ سُہ کَرَن وول چھُ مُفسِد، یعنی غلط کَروُن، یِتھ پٲٹھۍ وَنو أسۍ۔ فساد چھِ دیٖنَس منٛز وَنان، فساد چھِنہٕ وَنان یُتُے یوت لَڑٲے کَرُن، فساد چھِ وَنان غلط کَرُن۔ فاسد گوٚو غلط، مُفسِد گوٚو غلط کَروُن۔ تہٕ پَتہٕ چھِ تِم غلط مُختٔلِف شکلَن ہٕنٛدۍ آسان، یِمَن منٛز اَکھ چھُ یہِ حض یہِ لَڑٲے، تنازع وغیرہ، بے بُنیاد یَتھ أسۍ وَنو۔ النهي يقتضي الفساد، اگر شرعس منٛز کُنہِ چیٖزُک منع آسہِ، یہِ کٲم چھےٚ فاسد، یہِ چھِ غلط۔ ٹھیٖک؟ اچھا، وۄنۍ یی بعضے کانٛہہ شخص کانٛہہ دٔلیٖل ہٮ۪تھ، دَپہِ یَتھ دٔلیٖلہِ ہٕنٛدِس بُنیادَس پٮ۪ٹھ، یَتھ دٔلیٖلہِ منٛز یا یَتھ منعس منٛز، یُس منع ییٚتہِ نَس آمُت چھُ، یہِ منع نہ حض چھُنہٕ فاسد کینٛہہ شرعس منٛز۔ مون، بعضے آسہِ یہِ گژھان کہِ سُہ منع، مےٚ نِش چھَنہٕ وٕنکیٚس مثال کینٛہہ، بہٕ گوٚوُس نہٕ تَتھ تفصیٖلَس منٛز تیوٗتاہ کینٛہہ۔ فی الحال اگر اَسہِ قاعدے سمجھ یی، سُہ چھُ سٮ۪ٹھاہ۔ بعضے آسہِ یہِ گژھان کہِ شرعس منٛز آسہِ کُنہِ چیٖزَس منع، مگر سۄ آسہِ نہٕ فاسد سۄ کٲم کینٛہہ۔ اگر تہِ ثٲبت گوٚو، تَمیُک مطلب گوٚو نہٕ قاعدے مۄکلیو۔ تَمیُک مطلب گوٚو نہٕ قاعدے مۄکلیو، تِکیٛازِ اَتھ قاعدس خٲطرٕ چھِ اَسہِ واریاہ مثالہٕ شریعتس منٛز، یِمو سۭتۍ یہِ ثٲبت چھُ گژھان کہِ یَتھ کامہِ نِش منع آسہِ کرنہٕ آمُت، سۄ کٲم چھےٚ فاسد۔ گوٚو حض واضح؟ دوٚیِم یُس زَن مسلہٕ یی یَتھ منٛز، تَمہِ سۭتۍ گژھِ مزیٖد یہِ بہتر پٲٹھۍ واضح۔ دوٚیِم مثال چھِ یِمو دِژمٕژ، الامر یدل علی الوجوب، یُس زَن قاعدٕ آسہِ بیٛاکھ، الامر یدل علی الوجوب۔ امر حض چھُ واجبس پٮ۪ٹھ دلالت کران۔ یعنی ییٚلہِ حُکُم آو، یہِ کیٛاہ چھُ؟ واجب۔ وۄنۍ زَن وَنو أسۍ مثال کے طور پر، ییٚتہِ نَس بیٚہہِ کانٛہہ شخص کلاسَس منٛز، یا یہِ تہِ چھُ اَکھ کلاسٕے اَکھ، کانٛہہ شخصا بیٚہہِ، رَٹہِ ہورٕ کَنہِ کینٛہہ، لاگہِ کھیوٚن۔ دوٚپُس، "ژٕ کیٛازِ یہِ کھٮ۪وان؟" دَپہِ، رۄب چھُنہٕ حض فرمان، "کُلُو واشربو"۔ یہِ چھُ حُکُم تہٕ بہٕ چھُس فرض پالان۔ بعضے دَپہِ، "چون چھُ فرض کفایہ"، تہٕ بیٚیہِ دَپہِ بعضے، "یہِ چھُ مُستحب۔" مُختٔلِف ہیٚکہِ یَتھ تاویٖلات کٔرِتھ۔ ہُہ دَپہِ، "بہٕ چھُس فرض پالان۔" تہٕ یا یِتھَے پٲٹھۍ مثلاً کانٛہہ چھُ، أمِس دَپو، دَپوس، "ہے، ژٕ چھُکھ فرضن ہُنٛد چھُے ژےٚ خیال؟" دَپہِ، "آ۔" دَپوس، "کیٛاہ؟" دَپہِ، "بہٕ چھُس صرف چکرن، کالہٕ چھُس بہٕ آسان امریکہ، دوٚیمہِ دۄہ جاپان۔" دَپوس، "کیٛاہ دٔلیٖل؟" دَپہِ، "رۄب فرمان، قل سیروا فی الارض، زٔمیٖنَس منٛز کٔرِو چکرٕ ہن۔" بہٕ چھُس فرض پالان۔ اس لیے اَتہِ نَس پیٚیہِ وٕچھُن کہِ تمام احکام یِم حُکُم آمٕتۍ، تِم چھا واجبہٕ خٲطرٕ؟ تِمو سۭتۍ چھا تِم کامہِ فرضٕے گژھان؟ نہ۔ سارے کامہِ چھَنہٕ حُکمہٕ سۭتۍ فرض گژھان۔ وۄنۍ فی الحال یِمو أسۍ یَتھ کُن، وۄنۍ گژھو نہٕ أسۍ تفصیٖلَس منٛز وٕنکیٚنَس کینٛہہ۔ کۄس کٲم چھَنہٕ گژھان حُکُم دِتھ تہِ فرض؟ تَتھ خٲطرٕ یی برونٛٹھ کُن قاعدَن منٛز اَسہِ وضاحت۔ بہٕ دِمہٕ ژھوٚٹ اَکھ مثال تۄہہِ، ژھوٚٹ اَکھ مثال۔ زیارت قبورُک کیٛاہ چھُ اِسلامَس منٛز حُکُم؟ زیارت قبور۔ سُہ گٔے، کیٛاہ فرمان چھُ تۄہہِ؟ سُہ چھُ تَمیُک، یَتھ أسۍ وَنو، اَکھ مِنٹ، یِہُنٛد یُس زَن فرماوُن چھُنہ، تَمیُک چھُ یہِ، سُہ چھُ تَمیُک حکمت۔ مگر بہٕ چھُس وٕنکیٚس یَژھان یہِ زانُن کہِ تَتھ درجہِ کیٛاہ چھُ، سٹیٹس کیٛاہ چھُ قبرن ہٕنٛز زیارت کَرُن۔ یہِ چھُ سُنت، یہِ چھُ عام، الحمدللہ معلوٗم، یہِ چھُ سُنت۔ مگر یپٲرۍ چھُ حدیث مبارک، "كنت نهيتكم عن زيارة القبور فزوروها"۔ مےٚ اوس تۄہہِ قبرن ہٕنٛز زیارت نِش منع کوٚرمُت، وۄنۍ کٔرِو تُہۍ تِہٕنٛز زیارت۔ یہِ حُکم دِوان کَم؟ نبی صلی اللہ علیہ وسلم۔ کیٛاہ یہِ گوٚوا فرض؟ وۄنۍ گوٚو نہٕ یہِ فرض۔ یہِ کیٛازِ گوٚو نہٕ فرض؟ تَمیُک یہِ قاعدن منٛز برونٛٹھ کُن بیان، وضاحت اَتھ۔ تِمن قاعدن ہُنٛد فٲیدٕ چھُ یہِ کہِ یہِ کر دلیل، حُکم کر چھُ گژھان فرض، کر چھُنہٕ گژھان وغیرہ، تَتہِ نَس گژھِ تَمِچ وضاحت۔ فی الحال یۄس کتھ ییٚتہِ نَس اَسہِ بکار تَمہِ منٛز چھےٚ، سۄ چھےٚ یہِ کہِ ییٚلہِ اَسہِ اکھ مثال ہیٚچ پیش کٔرِتھ، مثلاً تُہۍ ؤنِو پگاہ کٲنٛسہِ، دٔپِوس، قاعدٕ حض چھِ الامر یدل علی الوجوب، حُکم چھُ وجوبس پٮ۪ٹھ دلالت کران۔ تہِ مطلب گوٚو، ییٚلہِ حُکم آسہِ شرعس منٛز آمُت، یہِ چھُ فرض۔ تَمیُک مطلب گوٚو تی۔ یہِ دَپہِ تۄہہِ زیارت قبور کیٛاہ چھُ؟ تُہۍ دٔپِو سُنت، دَپہِ حُکم چھُ یِتھ پٲٹھۍ۔ اس لیے سُہ دَپہِ تورٕ قاعدٕ حض مۄکلیو۔ أسۍ وَنو أمِس شخصس یہِ قاعدٕ جواب۔ دَپوس، یُس ژٕ قاعدٕ مۄکلاوان چھُکھ اَمہِ مثالہِ سۭتۍ، دَپوس، عدم صحة التمثيل للقاعدة لا يعني عدم صحة القاعدة۔ ییٚتنَس گژھِ اَسہِ فرق اکھ واضح گژھُن۔ اکھ گوٚو، قاعدس خٲطرٕ چھَنہٕ کانٛہہ دلیل، یہِ حض کانٛہہ مسلے، اَتھ چھَنہٕ کانٛہہ دلیٖلٕے، یا اَتھ چھَنہٕ کانٛہہ مثالٕے۔ سُہ کُس قاعدے گوٚو؟ تَتھ چھِ وَنان فرضی قاعدٕ، زَن سپوز کٔرِکھ، مفروضات تِمن وَنان۔ تِم چھِ ناپسندیدٕ، بالخصوص علماء حدیثن نِش، تَمیُک یی برونٛٹھ کُن تذکر۔ مگر بیٛاکھ گوٚو، کانٛہہ مثالہ گٔے، ساسہٕ واد مثالو منٛز تُج کٲنٛسہِ اِنسانن مثالہٕ زٕ، ترٛےٚ، ژور، دوٚپُن، یِم حض چھِ اَتھ قاعدس گژھان مُخالف۔ أسۍ دَپو، یِمو کینٛژھو مثالن ہٕنٛدِ اَتھ قاعدس مُخالف گژھنہٕ سۭتۍ گوٚو نہٕ کہِ یہِ قاعدٕ گوٚو بیکار، یہِ گوٚو کالعدم۔ کَتھ گٔیَس واضح؟ یہِ چھُ یہِ قاعدٕ وَنان۔ القاعدة الثالثة، ترٛیٚیِم قاعدٕ۔ يجب مراعاة القواعد الكلية التي فيها اعتصام بالسنة والجماعة۔ يجب، واجب چھُ، فرض چھُ، مراعات، رعایت کرٕنۍ، خیال تھاوُن، معتبر زانٕنۍ۔ القواعد الكلية، کلی قواعد۔ یِم یِن برونٛٹھ کُن جزئی قواعد کینٛہہ، یِم زن کینٛہہ جزئیات، کینٛہہ چھِ تِم یِم زن کلی قواعد۔ فی الحال ونو أسۍ کلی قواعد تِمن، یِمن منٛز نہٕ تیٖژ ایکسیپشنز چھِ آسان کینٛہہ، استثناءات چھِنہٕ آسان کینٛہہ۔ تہِ چھُ قاعدٕ بس، یہِ چھُ آسان قاعدہ مطردہ ونان چھِ تِم، چلوُن۔ التي فيها اعتصام بالسنة والجماعة، یتھ قاعدس منٛز آسہِ اعتصام، یعنی مضبوٗطی سان تھپھ کرٕنۍ، بالسنة والجماعة، سنت والجماعت۔ الحمدللہ، أسۍ چھِ ونٲنی کہِ أسۍ ہسا چھِ کۄس جماعت؟ اہل السنة والجماعة۔ تِمن قواعدن ہٕنٛز رعایت کرٕنۍ، یِمو سۭتۍ اَسہِ سُنتس تھپھ روزِ۔ سُنت کُہُنٛد؟ رسول صلی اللہ علیہ وسلم۔ بیٚیہِ روزِ جماعتس تھپھ۔ جماعت کۄس؟ جماعت صحابہ رضی اللہ عنہ۔ یِم قواعد اَسہِ سُنتس تہٕ جماعتس تھپھ آسن کرناوان، تِمن قواعدن ہٕنٛز رعایت کرٕنۍ چھِ فرض۔ ظاہر کتھ چھِ، ییٚتنَس ہٮ۪کو أسۍ یہِ تہِ سمجھِتھ، ییٚلہِ اصل مسلہٕ چھُ فرض، یُس تتھ خٲطرٕ قاعدٕ آسہِ، سُہ کیٛاہ آسہِ؟ فرض۔ ییٚلہِ سُنتس تہٕ جماعتس پٮ۪ٹھ روزُن چھُ فرض، ہاں؟ تمیُک مطلب گوٚو، یِم تمہِ خٲطرٕ قواعد کلیہ چھِ، تِمن ہٕنٛز رعایت کرٕنۍ تہِ چھےٚ فرض۔ ییٚتنَس کوٗتاہ ہٮ۪کو یتھ تمیُک تفصیٖل أسۍ پٔرِتھ، بہٕ کرٕ مختصر یتھ منٛز اکھ زٕ کتھٕ۔ لأن هجر ما وردت به السنة، تِکیٛازِ بے شک ترٛاوُن یہِ سُنت ہٮ۪تھ آسہِ آمُت۔ گۄڈٕ بوٗزِو تُہۍ یہِ، اَمہِ پتہٕ اِنشاءاللہ اَمیُک خُلاصہٕ۔ وملازمة غيره، بیٚیہِ سُنت ورٲے یہِ کینٛژھا آمُت آسہِ تی رَٹُن۔ قد يفضي إلى أن يجعل السنة بدعة، یہِ چھُ أکِس اِنسانَس واتناوان یَتھ حالَس پٮ۪ٹھ کہِ سُہ چھُ سُنتَس بدعت بناوان۔ والمستحب واجبا، بیٚیہِ مستحبس بناوان واجب۔ ويفضي ذلك إلى التفرق والاختلاف، اَمہِ سۭتۍ چھِ گژھان فرقہٕ بازی بیٚیہِ اختلافات۔ إذا فعل آخرون الوجه الآخر، تِکیٛازِ بیٛاکھ جماعت آسہِ بدل کران۔ فيجب على المسلم، اس لیے چھُ فرض مُسلمانس پٮ۪ٹھ، أن يراعي القواعد الكلية، کہِ سُہ کرِ تِمن کُلی قواعدن ہٕنٛز رعایت، التي فيها الاعتصام بالسنة والجماعة، یِمن منٛز سُنتس تہٕ جماعتس تھپھ کرٕنۍ چھِ۔ یہِ مطلب کیٛاہ چھُ یتھ اندر؟ یِم کیٛاہ یژھان ونُن؟ یہِ کٕہُنٛد کلام چھُ؟ ابن تیمیہ رحمۃ اللہ فرماوان، ییٚلہِ اکھ انسان سُنت ترٛایہِ، أسۍ اگر پننِسٕے ہُتھ پٮ۪ٹھ کنہِ عنوانسٕے تحت کتھ کرو، أسۍ چھِ دپان کہِ أسۍ گژھِ تِمن قواعدن ہُنٛد اعتبار کرٕنۍ، تِمن پٮ۪ٹھ عمل پیرا آسٕنۍ، یِمن سۭتۍ اسہِ روزِ تھپھ کتھ؟ سُنتس تہٕ جماعتس۔ اگر امہِ نٮ۪بر نیرو، گۄڈٕنیتھ پیٚیہِ أسۍ کمہِ کِس مخالفتس منٛز؟ سُنت کِس۔ امہِ پتہٕ پیٚیہِ جماعتس۔ نہ روٗد اسہِ نِش رسول اکرم صلی اللہ علیہ وسلم طریٖقٕچ پابندی، نہ روٗز اسہِ صحابن ہٕنٛدِ طریٖقٕچ پابندی۔ نتیٖجہٕ نیرِ امہِ سۭتۍ کیٛاہ؟ اکھ ڈلو أسۍ حق نِش، بیٚیہِ کیٛاہ گژھِ پتہٕ؟ فرقہٕ بازی۔ یہِ چھُ تۄہہِ یتھ اُمتس منٛز وٕچھٲنی کہِ اگر پٔزۍ پٲٹھۍ أسۍ ہسا سُنت تہٕ جماعتس پٮ۪ٹھ روٗدۍمٕتۍ، یہِ دٔلیٖل آسہِ ہا، حالانکہِ ونان چھِ أسۍ سٲری، أسۍ چھِ سُنت والجماعت، مگر اگر أسۍ پٔزۍ پٲٹھۍ آسہٕ ہاو تتھ پٮ۪ٹھ واقعی روٗدۍمٕتۍ، تیٚلہِ آسہِ ہا نہٕ یہِ حال، یہِ أسۍ وٕنکیٚنس وٕچھان چھِ۔ امہِ پتہٕ لیکھان، وأصح الناس طريقة في ذلك، فرمان، اتھ بارس منٛز چھِ ساروی کھۄتہٕ صحیح طریٖقس پٮ۪ٹھ هم علماء الحديث، یِم چھِ علماء حدیث، الذين عرفوا السنة واتبعوها۔ کیٛاہ، کتھ بُنیادس پٮ۪ٹھ؟ یہِ چھُنہ أسۍ وَنُن، ہا؟ فرمان، تِکیٛازِ الذين عرفوا السنة واتبعوها، تِمو زون سُنت، بیٚیہِ کٔرٕکھ پتہٕ تَمِچ پیروی۔ إذ من أئمة الفقه، وۄنۍ وٕچھِو وۄنۍ کران اختلافٕچ کتھ۔ فرمان، امہِ نٮ۪بر نیرُن کیٛاہ گوٚو؟ فرمان، إذ من أئمة الفقه، فرمان، تِکیٛازِ فقہ کیو امامو منٛز ٲسۍ کینٛہہ تِتھۍ تہِ امام، من اعتمد في ذلك على أحاديث ضعيفة، یِم اتھ بارس منٛز، یعنی قواعد کلیہ بناونہٕ کِس بارس منٛز، کٔر کتھ پٮ۪ٹھ پژھ بُنیاد؟ ضعیف حدیثن پٮ۪ٹھ۔ ومنهم، اچھا، امہِ پتہٕ گوٚو پتہٕ بیٛاکھ اکھ تکلیف اکھ۔ ومنهم من كان عمدته العمل الذي وجد ببلده۔ کینٛہہ وٲتۍ تِم تہِ، یِمو روٚٹ سُہ عمل یُس تِہنٛدِس شہرس منٛز اوس۔ ییٚتنَس چھُ یِہُنٛد اِشارٕ کور کُن؟ امام مالک رحمۃ اللہ کُن۔ گۄڈٕنیُک چھُ یُس زَن احادیث ضعیفہ، سُہ چھُ، مطلب، ییٚمیُک علماء احنفیو تہِ پانہٕ اعتراف کوٚر، واریاہ علماء۔ تِمو مون یہِ کہِ سٲنِس یَتھ مسلکس منٛز، چاہے قواعد ٲسۍتن یا فروع ٲسۍتن، اَتھ منٛز چھِ واریاہ کمزور روایات، یِم زَن تِمن مسلکن منٛز، یِمن أسۍ وَنو علماء منصفین، یِم زَن عدل پرست، انصاف پرست علماء ٲسۍ۔ تہٕ یِتھے پٲٹھۍ چھُ امام مالک رحمۃ اللہ، تِمو کوٚر تعامل اہل المدینہ، تَتھ پٮ۪ٹھ کوٚر تِمو زبردست زور دیُت تِمو مدینہ والٮ۪ن ہُنٛد عمل۔ مگر مزید علماء، حالانکہ تَتھ تہِ چھُ پَنُن اَکھ، یِتھ پٲٹھۍ ہُتھ ضعیف حدیثس، مطلب، بعض علماء چھِ کران ییٚمہِ آیہِ پیش امام ابو حنیفہ رحمۃ اللہ علیہ ہُنٛد، دَپان چھِ اگر تِہنٛدِس مسلکس منٛز یا تِہنٛدِس فقہس منٛز ضعیف احادیث چھِ، گوٚو تِمو دوٚپ ضعیف تہِ گوٚژھ نہٕ پیوٚن۔ یہِ چھُنا اکھ مثبت پہلو، یہِ چھُ اکھ مثبت پہلو۔ یُس ضعیف، مطلب، رٹہِ، سُہ کتہِ ترٛاوِ صحیحس؟ وننہٕ خٲطرٕ چھِ یہِ کتھ اصل، مگر گوٚژھ آسُن پتہٕ عملی طور مٲدانس منٛز تی گژھان۔ یِتھے پٲٹھۍ چھُ امام مالک رحمۃ اللہ علیہ ہُنٛد، تِہنٛدِس خٲطرٕ دِژ علماء مالکیو پننہِ دلیٖلہٕ، توجیہات، تِمن منٛز دِژ تِمو اکھ کہِ مدینہ وٲلۍ، مطلب، یہِ چھُ، یتھ ونان چھِ مہبط الوحی، یعنی نزول وحی جاے، ییٚتہِ پتہٕ نبی سُہ، ٹھیٖک چھُ، مکس منٛز تہِ چھُ نزول وحی سپُدمُت، مگر یُس زن استقرار میوٗل اسلامس مدینہ طیبس منٛز، تمہِ حساب گوٚو تِمو تہِ دِژ پننہِ طرفہٕ دلیٖل، مگر علماء حدیثو کوٚر نہٕ۔ ییٚمہِ ساتہٕ تِمن نِش کانٛہہ عمل اوس واتان اہلِ مدینہ ہُنٛد، تہٕ مطلب علماء حدیثن نِش چھُ یہِ کہِ ییٚلہِ صحابہ رضی اللہ عنہمن ہُنٛد عمل رسول صلی اللہ علیہ وسلم عملہِ یا تِہنٛدِس فرمانس خلاف آسہِ، سُہ چھُ ترٛاوُن۔ تِم کتہِ مانن پتہٕ تمہِ بعد کٮ۪ن مدینہ والٮ۪ن ہُنٛد عمل؟ یِہوٚے چھُ فرماوان امام ابن تیمیہ رحمۃ اللہ۔ وجعل ذلك السنة، فرماوان پتہٕ بنوو تٔمۍ شخصن یہِ سُنت، ہُہُنٛد ضعیف حدیث، یِہُنٛد شہرُک عمل۔ دون ما خالفه، سُہ ترٲوِتھ یہِ تتھ مخالفت اوس کران، مع العلم، یہِ زٲنِتھ کہِ بأن النبي صلى الله عليه وسلم قد وصى في ذلك وقل السنة، یہِ کہِ نبی صلی اللہ علیہ وسلم اوس اتھ بارس منٛز کینٛہہ واریاہ دیُتمُت، یعنی پرٛٮ۪تھ کُنہِ سُنت کِس بارس منٛز یا پرٛٮ۪تھ کُنہِ مسلہٕ کِس بارس منٛز، تہٕ سُہ ٲسِتھ آو یِم چیٖز رٹنہٕ۔ القاعدة الرابعة، ییٚمہِ قاعدٕ سۭتۍ کیٛاہ توٚر اَسہِ فِکرِ وۄنۍ کہِ اکھ اِنسان گوٚژھ کُلی قواعد، یِم زَن بُنیٲدی قواعد چھِ، تِمن منٛز گوٚژھ سُہ نظر تھاوُن، سُہ گوٚژھ سُنتس بیٚیہِ جماعتِ صحابہ کِس طریٖقس پٮ۪ٹھ آسُن، سُہ گوٚژھ نہٕ تتھ نٮ۪بر نیرُن، مخالف بنُن۔ القاعدة الرابعة، ژوٗرِم قاعدٕ، الدليل الخاص مقدم على القاعدة العامة۔ الدليل الخاص، ییٚلہِ دلیٖل خاص آسہِ کُنہِ مسلہٕ کِس بارس منٛز، مقدم، تتھ یی ترجیح دِنہٕ على القاعدة العامة، عام قاعدس پٮ۪ٹھ۔ یعنی بعضے آسہِ قاعدٕ کانٛہہ عام، مگر یورٕ آسہِ دلیٖل خاص، تتھ صوٗرتس منٛز یی تتھ ترجیح دِنہٕ۔ مےٚ پیٚیہِ ییٚتنَس مِثال اَکھ یاد، یُس مےٚ، مطلب، واریاہ زمانہٕ برونٛٹھ مےٚ سۭتۍ مسلہٕ اَکھ پیش آو۔ مےٚ پرُژھ اَکہِ وِزِ أکِس شخصَن سوال، دوٚپُن، اگر اَکھ اِنسان حجہِ تمتع آسہِ کران، اَمہِ پتہٕ آسہِ، اَتھ منٛز چھِ یِوان سُہ جانور ذبح کرنہٕ، ہدی یَتھ وَنان۔ یہِ چھِ وَنان وۄنۍ دۄشوٕنی قۄربٲنی، تہٕ عربیَس منٛز چھِ یِمَن، أسۍ چھِ وَنان ہُتہِ تہِ حٲج سٕنٛز قۄربٲنی، گَرِچ تہِ قۄربٲنی۔ تہٕ اَسہِ چھُنہٕ بیٚیہِ لفظا کینٛہہ، مگر عربیَس منٛز چھُ، ہُتھ چھُ اضحیہ، یُس گَرِ چھِ کران، ہُتھ چھِ وَنان ہدی، یُس تَتہِ چھُ یِوان کرنہٕ۔ دوٚپُن، اگر نہٕ یہِ ہدی آسہِ، یعنی یہِ جانور، أمِس چھُنہٕ میسر کِہیٖنۍ۔ حٲج صٲب چھُ، یہِ چھُ حجس پٮ۪ٹھ، أمِس چھُنہٕ یہِ جانورٕے میسر۔ دوٚیمٮ۪ن لفظن منٛز ہٮ۪کو یہِ تہِ ؤنِتھ کہِ أمِس چھِنہٕ یِم پونٛسہٕ تہِ، یِم دِیا یہِ کَتھ جانورس خٲطرٕ۔ یہِ کیٛاہ کرِ؟ مےٚ کوٚر پننہِ جایہِ قاعدٕ فِٹ اَتہِ نَسا کُس؟ المشقة تجلب التيسير۔ لا يكلف الله نفسا إلا وسعها۔ لا يكلف الله نفسا إلا وسعها۔ اللہ تعالیٰ چھُنہٕ بندس دِوان یا کٲنٛسہِ اِنسان نفسس دِوان تکلیف سوائے تی ییٚمیُک تٔمِس طاقت آسہِ۔ ییٚلہِ نہٕ أمِس طاقت چھُے قۄربٲنی ہُنٛد جانور کرُن، یہِ کیٛاہ کرِ؟ مےٚ روٚٹ نا قاعدٕ، دوٚیمٮ۪ن لفظن منٛز روٚٹ مےٚ قاعدٕ، المشقة تجلب التيسير۔ مشقت چھُ جنم دِوان سہوٗلیتس۔ أمۍ سٕنٛدِ خٲطرٕ چھُ سہوٗلیت نہ کرُن، ییٚلہِ نہٕ أمِس اوسُے۔ أمۍ کوٚڑ چندٕ منٛزٕ لۄکُٹ مُصحف اوس أمِس، پاکٮ۪ٹ سایز آسان۔ یہِ کوٚڑ أمۍ، اَمہِ پتہٕ کھوٗل أمۍ، أمۍ ہوو، دوٚپُن، یِتھ پٲٹھۍ چھُ سورۃ البقرس منٛز ییٚتہِ نَس اَمیُک مضموٗن چھُ۔ دوٚپُن، یَتھ منٛز چھُنہٕ حظ یِتھ پٲٹھۍ، بہٕ اوسُس تَمہِ وِزِ سلفیہ پَران۔ دوٚپُن، یَتھ منٛز چھُنہٕ حظ یِتھ پٲٹھۍ، ییٚلہِ مےٚ یہِ پوٚر، حالانکہِ یہِ چھُ ٹرٛانسلیشنہٕ وَرٲے، أمِس چھُنہٕ پَتہ یوٗتاہ کینٛہہ کہِ مطلب ترجمہٕ وغیرہ، مگر أمِس چھُ اوسمُت یہِ وٕچھمُت یہِ مسلہٕ، پَتہٕ تھوٚومُت یہِ ذہنَس منٛز، پَتہٕ تھوٚومُت یہِ آیت نمبر تام یاد۔ مےٚ ییٚلہِ پوٚر، مےٚ آو وۄنۍ یہِ سَمجھ۔ مےٚ دوٚپ، بِلکُل حقیٖقت، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ 10 دۄہ چھِ أمِس اِنسانَس کیٛاہ دَرٕنۍ؟ روزٕ۔ اس لیے اَتہِ نَس ہٮ۪کو نہٕ أسۍ یہِ قاعدٕ ؤنِتھ۔ کیٛاہ؟ یہِ چھِ خاص دلیٖل اَتھ خٲطرٕ۔ اَتہِ نَس ہٮ۪کو نہٕ لا يكلف الله نفسا إلا وسعها۔ اَتٮ۪تھ چھِ خاص دلیٖل کۄس؟ کٔژ دۄہ؟ یِتھَے پٲٹھۍ چھِ مُختٔلِف مزیٖد، مثلاً کانٛہہ اِنسان چھُ ییٚتہِ عام پٲٹھۍ نٮ۪مازِ ہِنٛدِس بارَس منٛز وَنان، دَپان چھِ یِتھ پٲٹھۍ مشقت، یِتھ پٲٹھۍ مشقت، مگر أسۍ وَنو کیٛاہ یِمو مشقتو سۭتۍ دَپو أمِس ژٕ مہ پَر؟ نہ، اَتہِ نَس آسہِ خاص دلیٖل اَتھ۔ مثلاً اگر أمِس قیام چھُنہٕ ہٮ۪کان یہِ کٔرِتھ، دَپوس کِتھ پٲٹھۍ پَرَکھ؟ پَتھر بِہِتھ۔ اگر بہٕ نہ حظ چھُس نہٕ یِتھ پٲٹھۍ تہِ ہٮ۪کان پٔرِتھ، أسۍ دَپو نہٕ أمِس، لا يكلف الله نفسا إلا وسعها، مۄکلیوکھ ژٕ۔ أمِس کیٛاہ وَنو اَتہِ نَس؟ ژےٚ چھی خاص دلیٖل، فعلى جنب۔ بیٛاکھ چھُس پَتہٕ فليوم إيماء، یہِ کٔرِن پَتہٕ اِشارٕ۔ گوٚو یِتھ پٲٹھۍ ییٚلہِ خاص دلیٖل آسہِ، قاعدٕ آسہِ عام، تَتہِ نَس یی نہٕ عام قاعدَس خٲطرٕ دلیٖل رد کرنہٕ، بلکہِ تَتھ خاص دلیٖل یی ترجیح دِنہٕ۔ یہِ چھُ اکھ اہم مسلہٕ یُس زَن اہل حدیثن تہٕ غٲر اہل حدیثن درمیان۔ تِمن نِش آسہِ قاعدٕ، تِم کرن قاعدس رٲچھ۔ دلیٖل ترٛاوان تِم یِتھ پٲٹھۍ گۄڈٕنِکِس قاعدس منٛز تذکرٕ سپُد۔ مگر اہل حدیث مانہِ تتھ دلیٖلہِ، تتھ حدیثس خاص، اَمہِ پتہٕ دی سُہ تٔتھۍ ترجیح، قاعدٕ تھایہِ سُہ اَتہِ نَس یَتھ أسۍ وَنو پتھ کُن، یعنی تِکیٛازِ دلیٖل چھِ خاص، تتھ یی ترجیح، یہِ سُنت چھُ خاص، تتھ یی ترجیح۔ رکوعس اندر اگر انسان آسہِ، اگر نا رکوعس اندر آسان ؤتھمٕتۍ۔ چھُنہ سُہ حدیث کہِ صحابی آو تہٕ تٔمۍ کوٚر رکوعٕے، رکوعسٕے اندر کٔر تٔمۍ جماعت۔ ٹھیٖک، پتہٕ کیٛاہ چھُ تتھ منٛز مسلہٕ؟ حدیث چھُنہ وَنان، مثلاً، قیام گژھِ گۄڈٕ ضروٗری۔ قیام گژھِ گۄڈٕ نماز۔ اتھ کیٛاہ چھُ قاعدٕ؟ قاعدُک کیٛاہ مسلہٕ چھُ اتھ منٛز؟ کہِ مثلاً نماز چھِنہٕ، تٔمِس چھُ سۄ رکعت پرٕنۍ تَمہِ ساتہٕ۔ اچھا۔ مطلب قاعدس سۭتۍ کیٛاہ واٹھ چھُ اتھ؟ دلیٖل چھِ نا ثٲبت حدیثُک کہِ نہ سا رکعت آیہِ۔ یہِ کرو تیٚلہِ پتہٕ کتھ، مےٚ آو نہٕ یہِ سمجھ کینٛہہ وٕنکیٚنس۔ النصوص لا ترد بالسد، مےٚ آو تُہُنٛد مسلہٕ سمجھ، مگر مےٚ آو نہٕ قاعدس سۭتۍ امیُک تعلق سمجھ کینٛہہ۔ النصوص لا ترد بسد الذرائع، مثلاً اتھ منٛز یُس لاسٹس منٛز دیُتمُت چھُ، سُہ چھُ دیُتمُت سد ذریعہ، چھِنہ أسۍ ونان؟ سد الذرائع چھُ اکھ قاعدٕ اکھ، یعنی یتھ أسۍ ونان چھِ سدِ باب، یتھ أسۍ ونان چھِ بعضے۔ مثلاً کانٛہہ چیٖز چھُ اَسہِ، ییٚمہِ سۭتۍ چھُ باسان کہِ ییٚمہِ سۭتۍ گژھِ یہِ غلط، یہِ فساد، اس لیے چھِ أسۍ دَپان أسۍ کَرو یہِ بنٛد۔ کیٛاہ یہِ ہٮ۪کوٕ کٔرِتھ؟ أسۍ بَناوو قاعدٕ سدِ ذریعہ، سد الذریعہ۔ یہِ بَنوو أسۍ، یہِ چھُ قاعدٕ، حقیٖقتاً چھُ یہِ قاعدٕ۔ مگر اَتھ قاعدَس مُقابل اگر کانٛہہ دلیٖل ٲس، سۄ دلیٖل ییہِ نہٕ رد کرنہٕ اتھ قاعدٕ کِس بُنیادس پٮ۪ٹھ۔ مثال کے طور پر، کانٛہہ انسان، أمِس چھُ دیُن صدقہٕ خیرات، یہِ دپہِ ہے اتھ منٛز حظ چھُ ریاکٲری ہُنٛد خطرٕ، سدًا للذريعة کرٕ بہٕ یہِ نہ دیُن پسنٛد، یا بہٕ دِمٕے نہٕ۔ چھُنہ؟ کیٛاہ ییٚتنَس وَنہٕ بہٕ کہِ سدِ باب کَرُن یا سدًا للذريعة، أمِس دَپو، "مَسا ژٕ مہ دِیی اَنٛد ہٮ۪تھ"؟ یا یِتھَے پٲٹھۍ مزیٖد عبادات، یہِ دَپہِ، اَمہِ سۭتۍ حظ گژھِ دِکھاوا۔ مطلب، تُہۍ وٕچھِو، واریاہ لوٗکھ چھِ، تِمَن چھُ یِہوٚے خوف۔ تِمَن یۄس تہِ کانٛہہ رٕژ کٲم وَنو، دَپان، "مےٚ تہِ چھُ یہِ پَتہ، یہِ چھُ رُت۔" مگر اَمہِ سۭتۍ گژھِ دِکھاوا۔ اَمہِ ساتہٕ وَنو أمِس، دَپوس، یُس ژٕ دِکھاوا، یہِ چھُ قاعدٕچ بیٚیہِ کَتھ کَران، یہِ چھُنہٕ غلط کَران کَتھ کینٛہہ۔ قاعدٕ وَنہِ اَسہِ، دِکھاوا چھُ غلط، تہٕ أسۍ گٔژھۍ دِکھاوا نِش بَچنہٕ خٲطرٕ پرٛٮ۪تھ کانٛہہ قدم تُلٕنۍ۔ یہِ چھُ اَسہِ قاعدٕ وَنان۔ ٹھیٖک؟ سدًا للذريعة۔ أسۍ گٔژھۍ تِم وَتَے بنٛد کَرٕنۍ، یِمو سۭتۍ أسۍ رِیاہَس نِش واتو۔ مگر چوٗنٛکہِ یُس یہِ مسلہٕ چھُ، یۄس یہِ عبادت، یہِ چھُ خاص دٔلیٖلہِ سۭتۍ ثٲبت گژھان۔ اَتھ چھِ بہرحال ترجیح سانٮ۪ن قاعدن پٮ۪ٹھ۔ اولیت چھِ، گۄڈٕ انوٲرۍ چھِ اَتھ دٔلیٖل، یۄس زن دٔلیٖل شرعٕچ آسہِ، پتہٕ گوٚو قاعدٕ۔ ٹھیٖک چھِ حظ؟ اَمہِ پتہٕ چھُ پوٗنٛژِم قاعدٕ، اختلاف العلماء في بعض الفروع لا يعني اختلافهم في القاعدة۔ اختلاف العلماء، علماءن ہُنٛد اختلاف، في بعض الفروع، کُنہِ قاعدٕ کٮ۪ن کینٛہہ فروعاتن منٛز۔ تَمِچ یہِ مثال، تَمہِ سۭتۍ گژھِ یہِ واضح۔ لا يعني، اَمیُک مطلب گوٚو نہٕ اختلافهم في القاعدة، یِمن چھُ اَتھ قاعدسٕے منٛز اختلاف، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اَمِچ مثال یۄس یِمو دِژمٕژ چھےٚ، قاعدة المنع بالتشبه بالكفار۔ کُفارن سۭتۍ مشابہتُک، اَمہِ نِش یی منع کرنہٕ۔ کُفارن سۭتۍ مشابہت کرنس یی منع کرنہٕ۔ یُس اکھ انسان، من تشبه بقوم فهو منهم، المرء مع من أحب، یا ومن يتولهم منكم فهو منهم۔ چھِنہ قرآن و سنتٕکۍ بیانات، تۄہہِ چھُ الحمدللہ یِم سٲری پتہ۔ اَمی سۭتۍ بنیو یہِ قاعدٕ۔ کیٛاہ قاعدٕ چھُ؟ المنع من التشبه بالكفار۔ کُفارن سۭتۍ مشابہت کرُن ہسا یی رُکاونہٕ، اَمہِ نِش یی منع کرنہٕ۔ وۄنۍ چھُ سوال اکھ پٲدٕ سپدان کہِ اگر وۄنۍ اتھ مسلس منٛز کیٛاہ، گۄڈٕ وٕچھو أسۍ یِتھ پٲٹھۍ، اُمت مسلمس منٛز چھا اتھ قاعدس پٮ۪ٹھ اختلاف؟ گۄڈٕ وٕچھو یِتھ پٲٹھۍ سرسری طور، کِنہٕ سٲری مُسلمان چھِ اتھ پٮ۪ٹھ مُتفق کہِ کافرس سۭتۍ گٔژھ نہٕ مشابہت گژھٕنۍ؟ قریب قریب چھِ سٲری مُتفق، کم از کم چھُ اہل السنت مُتفق کہِ کُفارن سۭتۍ گٔژھ نہٕ مشابہت گژھٕنۍ کینٛہہ۔ وۄنۍ اگر کُنہِ چیٖزس منٛز گوٚو اختلاف، مثلاً مثال کے طور پر تُہۍ چھِو وٕچھان یہِ، زانان چھِو یہِ، مثلاً کانٛہہ شخص چھُ دپان یہِ، مطلب بعضے چھِ تِم بعض لوٗکھ ونان کوٹ پینٹ لاگنس تہِ، یا بعضے چھِ ٹاے لاگنس تہِ ونان، بعضے چھِنہٕ پتہ بیٚیہِ تہِ کمن کمن چیٖزن چھِ تِم ونان۔ اکھ چھُ ونان نہ سا یہِ ہٮ۪کو لٲگِتھ، بیٛاکھ چھُ ونان یہِ ہٮ۪کو نہٕ لٲگِتھ۔ چھِنہٕ حظ، تۄہہِ چھُو بوزان یہِ اختلاف۔ کیٛاہ اگر ییٚمہِ ساتہٕ تِمو اتھ منٛز اختلاف کوٚر، مثلاً ٹایی ہٕنٛزٕے کتھ کرو أسۍ، ییٚمہِ ساتہٕ تِمو اتھ منٛز اختلاف کوٚر، یہِ گژھِ مشابہتس منٛز، یہِ ہسا چھُ منع۔ تہٕ تِکیٛازِ یہِ ہسا چھُ کُفارن سۭتۍ مشابہت، اس لیے ہسا پزِ اَسہِ اَمہِ نِش بچُن۔ بیٛاکھ دَپہِ، نہ سا یہِ چھُنہٕ منع، یہِ نہ سا چھَنہٕ مشابہت تِمن سۭتۍ۔ گوٚو دۄشوے چھِ مشابہتس کھوژان، دۄشوے چھِ اتفاق کران۔ اکھ چھُ دپان یہِ مہ لٲگِو، تِکیٛازِ یہِ ہسا گژھِ تِمن سۭتۍ مشابہت، مشابہت گٔژھ نہٕ گژھٕنۍ۔ بیٛاکھ چھُ دپان یہِ حظ ہیٚکِو لٲگِتھ، تِکیٛازِ یہِ چھَنہٕ تِمن سۭتۍ مشابہت۔ گوٚو دۄشوے چھِ قاعدس پٮ۪ٹھ مُتفق۔ قاعدٕ کیٛاہ چھُ؟ کافرن سۭتۍ گٔژھ نہٕ مشابہت گژھٕنۍ۔ وۄنۍ گوٚو، وۄنۍ آیہِ ٹایی ہٕنٛز کتھ، یہِ بنیو ییٚتٮ۪تھ فرع، یعنی یہِ بنیو ذیلی مسلہٕ اکھ، سیکنڈری ایشوٗ اکھ بنیو اکھ۔ اتھ منٛز اختلاف گژھنُک معنی چھُنہٕ ضروٗری کہِ تِمن گوٚو کتھ منٛز اختلاف۔ یہِ گوٚژھ اَسہِ سمجھ یُن، ییٚتنَس أسۍ چھِ بعضے، أسۍ ییٚلہِ وۄنۍ اَسہِ مولوی چھِ آسان، أسۍ چھِ لگاوان فتوا، مثلاً کانٛہہ اِنسان دَپہِ ٹایی لاگٕنۍ جٲیِز، أسۍ دَپان وٕچھ سا یہِ چھِ کافرن سۭتۍ یژھان ساز باز کرُن۔ گژھِ سمجھ یُن اَسہِ؟ یا یہِ چھِ یژھان تِہِنٛدسٕے نقشہِ قدمس پٮ۪ٹھ گژھِ أسۍ پکٕنۍ۔ چھِنہ أسۍ اَمہِ سۭتۍ یِہوٚے چیٖز نِوان؟ تُہۍ وٕچھِو، تٔمِس چھُ آسان ذیلی طور أکِس مسلہٕ کِس بارس منٛز تٔمۍ سُنٛد یا تہٕ نظریہ یہِ، یا تٔمۍ سُنٛد اجتہاد یہِ، یا تٔمۍ سٕنٛز بعضے آسان، وۄنۍ وَنو أسۍ، غلط فہمی ہسا چھِ تٔمۍ سٕنٛز۔ یِم چیٖز ہٮ۪کو أسۍ ؤنِتھ، مگر أسۍ ہٮ۪کو نہٕ تٔمِس یہِ الزام لگٲوِتھ کہِ یہِ ہسا چھُ کَتھ؟ قاعدسٕے مُخالف۔ مثلاً أسۍ نِمو یِتھ پٲٹھۍ اُمتس منٛز، ییٚمہِ ساتہٕ أسۍ نِمو اُمتِ مسلمہ، بالخصوص ییٚمہِ ساتہٕ اہل السنہ چھِ، اہل السنتن نِش چھُ سارنٕے کہِ سُنت چھُ معتبر۔ اہل السنہ چھُ سُنت کِس بُنیادسٕے پٮ۪ٹھ چھُ ناوٕ یہِ کہِ مطلب اہل سُنت۔ گوٚو أمِس یہِ چھُ کَتھ معنی معتبر؟ سُنتس۔ وۄنۍ گژھِ أمِس کُنہِ جایہِ اختلاف۔ یہِ دَپہِ نہ یہِ چیٖز مانہٕ نہٕ بہٕ کینٛہہ یا یہِ چیٖز کَرٕ نہٕ بہٕ کینٛہہ۔ گژھِ نا؟ کیٛاہ اَمیُک مطلب گوٚو یہِ چھُ مطلب مُنکِرِ سُنت؟ ہاں؟ یا یہِ چھُ نبی صلی اللہ علیہ وسلمُن دُشمن، نعوذ باللہ، یا یہِ چھُ تِہنٛدِ طریٖقہٕ کارٕ نٮ۪بر۔ کیٛاہ یِمے چیٖز پَزِ نا اَسہِ اَتھ منٛز وَنٕنۍ؟ یعنی گوٚو ذیلی طور کُنہِ مسلس منٛز اختلاف کرنس گژھو أسۍ پننِس دایرس منٛز تھاوٕنۍ۔ أسۍ گژھو نہٕ تَمہِ سۭتۍ یہِ نیُن کہِ یہِ چھُ بُنیٲدی قاعدسٕے مخالفت کران۔ ییٚتنَسَن وٕچھو أسۍ، امام ابن تیمیہ رحمۃ اللہ تہِ چھِ فرماوان، وبما ذکرناہ، بۄنہٕ کَنہِ چھِ قال شیخ الاسلام، تُہۍ چھِو سٲری وٕچھان؟ وبما ذکرناہ، یہِ کینٛژھا اَسہِ بیان کوٚر، یعلم اجماع الامة على کراہة التشبہ باہل الکتاب والاعاجم فی الجملہ۔ فرمان، یہِ کینٛژھا اَسہِ بیان کوٚر، اَتھ منٛز چھُ تران فِکرِ کہِ اُمتُک چھُ اجماع کہِ اہلِ کِتابن، مُراد چھِ وۄنۍ کُفار، اعاجم، عجمی تِم تہِ، جملہٕ پٲٹھۍ ہسا چھُ یِہُنٛد سۭتۍ مشابہت کرٕنۍ ناپسندیدٕ۔ یہِ چھِ تِم کران ذِکِر پننہِ کِتابہِ منٛز۔ فرماوان، وَإِنْ كَانُوا قَدْ يَخْتَلِفُونَ فِي بَعْضِ الْفُرُوعِ، ہُتہِ کوٚرُکھ اُمتُک اجماع بیان۔ اُمت چھِ اجماع کران یتھ چیٖزس پٮ۪ٹھ کہِ کُفارن سۭتۍ یی نہٕ تشبُہ کرنہٕ۔ مگر امہِ پتہٕ فرمان، وَإِنْ كَانُوا قَدْ يَخْتَلِفُونَ فِي بَعْضِ الْفُرُوعِ، فرمان، اگرچہِ تِم بعض فروعی مسائلن منٛز اتھ بارس منٛز اختلاف چھِ کران۔ إما لاعتقاد بعضهم أنه ليس من هدي الكفار، بعضے چھُ تِہُنٛد آسان اعتقاد کہِ یہِ مسلہٕ چھُنہٕ کُفارن ہٕنٛدِ طریٖقہٕ منٛز کینٛہہ۔ مثلاً ییٚتنَس بس اوٚتامَے یۄس مےٚ مثال تۄہہِ دِژ، ٹاے، ہے، یہِ چھا سا تِہنٛدِ طریٖقہٕ منٛز کِنہٕ نہ؟ کانٛہہ اِنسان چھُ دَپان، یہِ چھُ کُنہِ علاقٕچ لباسُک اکھ حصہٕ، اَسہِ کیٛازِ کھول یہِ ہُمن؟ یہِ کیٛاہ تِہنٛز، اَتھ کیٛاہ بیک گراوُنٛڈ چھُ تِہُنٛد پتہٕ کنہِ کہِ أسۍ مانو یہِ چھُ تِہُنٛد؟ مثلاً، أمۍ گوٚو، یہِ چھُ أمۍ سُنٛد اعتقاد چھُ کہِ یہِ چھُیی نہٕ تِہنٛدِ طریٖقہٕ، مخصوٗص طریٖقہٕ منٛز یۄس تِہنٛز پہچان آسہِ۔ دوٚیِم کیٛاہ؟ أو لاعتقاد أن فيه دليلا راجحا، یا چھُ کٲنٛسہِ ہُنٛد یہِ اعتقاد آسان کہِ یَتھ ہسا چھِ دلیٖل راجح، یعنی ییٚمہِ دلیٖل سۭتۍ یہِ ثابت چھُ گژھان، أسۍ ہٮ۪کو یہِ کٔرِتھ۔ مثلاً اگر اَسہِ مثال کے طور پر کانٛہہ اِنسان وَنہِ، دَپہِ، کٔشیٖرِ منٛز چھُنہٕ بَتہٕ کھیوٚن جٲیِز کِہیٖنۍ، أسۍ دَپوس کیٛازِ؟ دَپہِ، بَٹہٕ چھِ یہِ کھٮ۪وان۔ مثال کے طور پر أسۍ ہٮ۪کو واضح پٲٹھۍ یِتھَے پٲٹھۍ کَتھ کٔرِتھ۔ یہِ کَتھ بُنیادَس پٮ۪ٹھ چھُ یہِ کران حظ؟ یہِ کَتھ بُنیادَس پٮ۪ٹھ چھُ یہِ کَتھ کران؟ تشبُہ کِس بُنیادَس۔ أسۍ وَنو أمِس، ییٚتہِ چھِ اَسہِ دلیٖل اَتھ کھٮ۪نَس کہِ یہِ چھُ جٲیِز۔ تِکیٛازِ دیٖنَس اندر چھُ کیٛاہ قاعدٕ شرعی؟ الأصل في الأشياء الإباحة۔ قل من حرم زينة الله التي أخرج لعباده والطيبات من الرزق۔ کٔمۍ کٔرۍ حرام یۄس زیٖنت اللہ تعالیٰ ہن لوٗکن ہٕنٛدِ خٲطرٕ پٲدٕ کٔر، بیٚیہِ پاکیٖزٕ رِزق۔ اگر یہِ پاکیٖزٕ رِزق چھُ، اَسہِ چھُنہٕ یہِ کہِ یہِ کُس کھیٚیہِ، اَسہِ چھُنہٕ یہِ مسلہٕ تَتھ منٛز یہِ کُس کھیٚیہِ۔ تہٕ اس لیے اَتھ خٲطرٕ چھِ اَسہِ راجح دلیٖل کہِ أسۍ ہٮ۪کو یہِ کھٮ۪تھ۔ نتہٕ وَنہِ سُہ، مطلب، تۄہہِ آسیو بعضے یِم، وٕچھِو، بعضے چھِ لوٗکھ کران اورٕ، یَتھ أسۍ وَنو سُہ بے خبری منٛز چھُ اِنسان یِمَے نادٲنی ہٕنٛز کَتھٕ کران۔ مطلب، ییٚمہِ ساتہٕ تُہۍ بِدعتٕچ کَتھ تہِ بوٗزِو، تَمہِ ساتہٕ چھِ پَتہٕ بعض لوٗکھ وَنان، ییٚمہِ ساتہٕ تِمَن أسۍ وَنان چھِ، ہے، یہِ چیٖز چھُ بِدعت، تِم چھِ تورٕ وَنان، گاڑِ کھسُن چھُنہ بِدعت تیٚلہِ، پھٮ۪رن لاگُن چھُنہ تیٚلہِ بِدعت؟ ہاں، چھِنہ تِم کاراکُلی لاگان چھِنہ؟ کِتابَن منٛز چھُکھ درٕج کوٚرمُت یہِ بعض لوٗکو۔ مطلب، تُہۍ وٕچھِو کوٗتاہ، اَتھ وجہ کیٛاہ چھُ گژھان؟ بظاہر چھُ باسان، یہِ چھُ عام اِنسان ییٚلہِ پَران آسہِ، سُہ آسہِ یَتھ وَنان وٮ۪سران، ہے، وٕچھ، أمۍ کِژھ دلیٖل چھےٚ یورٕ دِژمٕژ۔ مگر ییٚمہِ ساتہٕ قاعدٕ أکِس اِنسانَس پَتہ آسہِ، تٔمِس تَرِ سورُے فِکرِ کہِ یہِ چھُ سورُے واہیات، اَتھ چھَنہٕ کانٛہہ تہِ وُکعت۔ اس لیے أسۍ یِمو یَتھ کُنَتھ، یِم فرماوان کہِ أو لغير ذلك، یا ہیٚکہِ مزید کانٛہہ وجہ ٲسِتھ، کانٛہہ یَتھ بُنیادَس پٮ۪ٹھ یہِ چیٖز آسہِ گژھان، یہِ اختلاف۔ كما أنهم مجمعون على اتباع الكتاب والسنة، یِتھ پٲٹھۍ تِمن علماءن اتفاق چھُ کہِ کتاب و سنتٕچ اتباع کرُن یہِ چھُ فرض۔ وإن كان قد يخالف بعضهم شيئا من ذلك بنوع التأويل، اگرچہِ تِمو منٛز بعض کُنہِ ساتہٕ کُنہِ چیٖزس مخالفت چھِ کران، تتھ چھِ تٔمِس کانٛہہ تأویل آسان۔ مثلاً بہٕ دِمہٕ یِتھ پٲٹھۍ مثال، فی الحال نِمو أسۍ یتھ زمانس منٛز اہل الحدیث، مثال کرو۔ سٲری چھِ وَنان، أسۍ چھِ حدیثس تہٕ سُنتس پٮ۪ٹھ، مگر کانٛہہ اِنسان چھا أسۍ ہٮ۪کان یہِ، مطلب، سمجھِتھ کہِ یہِ چھُ 100 فیٖصدی عمل پیرا؟ نہ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھان یہِ کیٛاہ، یہِ چھُ کران، مطلب، بظاہر کیٛاہ وَنان، وۄنۍ چھِ أمِس یہِ مخالفت۔ أسۍ ییٚلہِ اَتھ مخالفتس چھِ کران پتہٕ کَتھ، اگر أسۍ اَتھ مخالفت سۭتی وَنو، دَپو، یہِ چھُنہٕ سُنتٕے مانان، تیٚلہِ چھُنہٕ اہلِ حدیث کٕہٕنۍ یعنی۔ تیٚلہِ نہ چھُنہٕ سُنتس پٮ۪ٹھ تہِ کٕہٕنۍ یعنی۔ ییٚلہِ اَکہِ سۭتی ختم گژھِ سُہ۔ گوٚو، بُنیٲدی طور قاعدس پٮ۪ٹھ چھُ الحمدللہ اتفاق۔ اہل الحدیث چھُ یِوٲنی سُے یُس دپان چھُ، نسا حدیث چھُ معتبر، تیٚلی تہِ چھُ پانس ونان اہل حدیث۔ ناوٕے چھُس کہِ اہل حدیث۔ گوٚو، یہِ چھُ سمجھان کہِ حدیث چھُ معتبر، مگر تَمہِ پتہٕ چھُ بعضے أمۍ سٕنٛدِ سۭتۍ گژھان بعضے، مطلب، مخالفت۔ سۄ مخالفتس چھِ وجوہات، تَتھ منٛز چھُ اکھ وجہ یُس یِمو دیُت، بنوع تأویل، بعضے چھِ تأویل کانٛہہ کران۔ چھُنہ تأویل کران؟ مثلاً تأویلس منٛز وَنہِ یہِ، ہے، یَتھ چھُ یہِ وجہ، مےٚ چھُ یہِ مسلہٕ، یَتھ چھِ یہِ دٔلیٖل۔ سُہ آسہِ تأویل، سُہ آسہِ نہٕ دٔلیٖل کینٛہہ۔ بہرحال تہِ گژھِ۔ وۄنۍ اگر تہِ گوٚو، کیٛاہ اَمہِ سۭتۍ کَڑون أسۍ یہِ نٮ۪بر؟ دَپو، سُہ چھُکھ نہٕ، نہ چھُکھ ژٕ اہل حدیث، نہ چھُکھ ژٕ یہِ قاعدے مانان کہِ حدیث چھُ حجت، نہ چھُکھ سُنت مانان، یہِ دٔلیٖل چھَنہٕ۔ قاعدٕ چھِ یہِ وَنان، اختلاف العلماء في بعض الفروع لا يعني اختلافهم في القاعدة۔ علماء ہُنٛد بعض فروعن منٛز اختلاف کرُن چھُنہٕ یہِ معنی کہِ تِم چھِ تَتھ قاعدَسٕے منٛز اختلاف کران۔ اب چھُ شیٚیِم قاعدٕ، اذان تام کوٗتاہ ٹایم چھُ؟ چلو۔ القاعدة السادسة، ہاں؟ بہٕ چھُس معذرت خواہ یُس مےٚ گۄڈٕنیتھ وَنیو مۄختصر۔ القاعدة السادسة، شیٚیِم قاعدٕ۔ كل قاعدة تذكر في أصول الفقه ولا ينبني عليها فروع فقهية أو لا يحصل من الخلاف فيها خلاف في فرع من فروع الفقه فهي غير داخلة في أصول الفقه. كل قاعدة، پرٛٮ۪تھ کانٛہہ قاعدٕ۔ بہٕ کرٕ گۄڈٕ یہِ سہل کرنہٕ خٲطرٕ، اگر بہٕ تۄہہِ یِتھ پٲٹھۍ بوٗزِو تُہۍ، ہاں، دٔپِو ٲدی گٔژھ چھُٹی آسٕنۍ گٔمٕژ۔ اصوٗلِ فقہس منٛز یِم زن قواعد آے، اصوٗل آے، یِمن منٛز چھِ کینٛہہ قواعد تِم، یِمن پٔزۍ پٲٹھۍ أسۍ ہٮ۪کو شرعی قواعد ؤنِتھ۔ کینٛہہ چھِ تِم، یِم قاعدٕ، تِمن چھِنہٕ کانٛہہ تیُتھ، مطلب، سُہ وزنا، نہ چھُ تِمن کانٛہہ تیُتھ فٲیدہ، کانٛہہ ثمرہ۔ تِم چھِ، مطلب، تِم چھِ فلسفہٕ سۭتۍ آمٕتۍ۔ تِم چھِ کتھٕ کُتالٮ۪ن ہٕنٛدیو کلامو سۭتۍ آمٕتۍ تِم قواعد۔ تِمن چھُنہٕ تیُتھ کانٛہہ فٲیدہ کینٛہہ۔ اَمہِ پتہٕ ووٚتھ پتہٕ، چوٗنٛکہِ یُس زن گۄڈٕنیتھ اصوٗلِ فقہٕچ ییٚمہِ ساتہٕ أسۍ بُنیادٕے چھِ وٕچھان علماو منٛز، حالانکہِ مستنبط چھُ قرآن و سُنت منٛز، تہِ چھِ سٲری الحمدللہ زانان، مگر یُس زن اتھ مدون کوٚر، فنٕچ شکل دِژ، سُہ دِژ امام شافعی رحمۃ اللہ۔ اَمہِ پتہٕ گوٚو یہِ شعبہٕ بنیو لوٗکن، یِم چیٖز گٔے واریاہن علمن، یِمن منٛز مثال کے طور پر اگر أسۍ نِمو تاریٖخ، تاریٖخس تہِ گوٚو عجیٖب حال۔ تاریٖخ بنے پتہٕ تاریٖک۔ ہاں؟ یہِ چھُ، مطلب، تاریٖخس منٛز ٲسۍ آسان عبرت، یُس قرآنِ کریٖم، قرآنِ کریٖمس منٛز یِتھ پٲٹھۍ اللہ تعالیٰ فرمان چھُ، "لقد كان في قصصهم عبرة"، تِہنٛدٮ۪ن واقعاتن منٛز چھُ عبرت۔ پتہٕ بنے تِم تاریٖخس منٛز تِم دٔلیٖلہٕ، سۄ بنے پتہٕ دٔلیٖلہٕ کِتاب، تاریٖخ۔ یِتھ پٲٹھۍ تُہۍ وٕنکیٚس وٕچھان چھِو، بعض ہسٹری پٔرِو تُہۍ، تۄہہِ باسہِ یِم چھِ دٔلیٖلہٕ کِتاب، یِمو سۭتۍ چھُنہٕ کانٛہہ تیُتھ فٲیدٕ، کانٛہہ ثمرہ کینٛہہ۔ یی گوٚو اصوٗل۔ یِتھَے پٲٹھۍ نِیِو تُہۍ تفسیٖرٕچ کَتھ۔ تفسیٖرَس منٛز چھُ، مطلب، بعض تفاسیٖرَن ہُنٛد چھِ وَنان علماء، تِم چھِ دَپان، تفسیٖر چھِ یِتھۍ لیکھنہٕ آمٕتۍ کہِ اِنسان چھُ پَران پَران، پَتہٕ چھُ تٔمِس یہِ مٔشتھٕے گژھان، یہِ کَمہِ آیتُک تفسیٖر چھُ۔ تٔمِس کیٛاہ اوس اَصٕل سَمجھُن اَمہِ تفسیٖرٕ سۭتۍ؟ تَتہِ چھِ مٔشتھٕے گژھان آیت۔ سُہ چھُ پَتہٕ بیٚکِس عالمَس منٛز واتان۔ پَتہٕ ووت یُتھ کہِ بعض تفاسیٖرَن مُتعلِق آو وَننہٕ، "فیہ کل شیء الا التفسیر"۔ تفسیٖر آیہِ تیٖتۍ زیٹھراونہٕ، پَتہٕ آو وَننہٕ کہِ اَتھ منٛز ہسا چھُ تمام کینٛہہ تفسیٖرٕ وَرٲے۔ اس لیے ییٚلہِ یِم چیٖز گٔے، یی گوٚو اصوٗلِ فقہس تہِ۔ تَوَے کِنۍ چھُ عام، اگر تُہۍ، مطلب، تھوڑا تھوڑا پٔرمٕتِس لیکھمٕتِس ؤنِو نا اصوٗلِ فقہ، دَپہِ، یہِ چھُ خۄشکی بحثا، بیٚیہِ فضوٗل کلام، نعوذ باللہ، اَتہِ کیٛاہ چھُ تیُتھ، اَتہِ کیٛاہ نیرِ؟ یہِ دٔلیٖل چھےٚ۔ مگر گۄڈٕ وٕچھو أسۍ، ییٚتہِ نَس وٕچھو أسۍ تٔمۍ سُنٛد، یُس یہِ وَنان چھُ، یہِ چھُ خۄشکی بحث یا فضوٗل کلام، تٔمۍ سُنٛد وَنُن چھُ اوٚڑ پوٚز۔ یعنی سُہ چھُنہٕ پوٗرٕ پوٚز وَنان کینٛہہ۔ تٔمِس، یعنی دوٚیمٮ۪ن لفظن منٛز وَنو کہِ تٔمۍ سُنٛد یہِ وَنُن چھُ بعض چیٖزَن پٮ۪ٹھ فِٹ گژھان۔ اَتھ منٛز چھِ اہلِ رایَن ہٕنٛدۍ، اَتھ منٛز چھِ فلسفین تہٕ منطقین ہٕنٛدۍ تِم کلامہٕ دٲخل گٔمٕتۍ، یِمَن ہُنٛد نہٕ کانٛہہ تیُتھ فٲیدہ چھُ، کانٛہہ ثمرہ چھُ، تہٕ تٔتھۍ مُتعلق چھُ یہِ قاعدٕ۔ فرمان، کل قاعدة، پرٛٮ۪تھ کانٛہہ قاعدٕ، تذکر فی اصول الفقہ، یُس اصوٗلِ فقہس منٛز ذِکِر چھُ یِوان کرنہٕ، ولا ینبنی علیہا، یتھ پٮ۪ٹھ نہٕ بُنیاد چھُ ہٮ۪کان بٔنِتھ، فروع فقہیہ، فقہی مسائل۔ قاعدٕ ییٚلہِ أسۍ بناوو اصوٗلِ فقہس منٛز، اتھ پٮ۪ٹھ کیٛاہ گژھِ پتہٕ بنٕنۍ؟ فقہی مسائل۔ امہِ اندرٕ گژھِ اَسہِ فقہی مسائل سمجھ یِنۍ۔ مگر ییٚلہِ وۄنۍ سُہ قاعدٕ آسہِ، تتھ پٮ۪ٹھ آسن نہٕ فقہی مسائل درٲنی، گوٚو اکھ۔ أو لا يحصل من الخلاف فيها، بیٚیہِ یُس اتھ اندر اختلاف چھُ، تمہِ اندرٕ آسہِ نہٕ حٲصِل گژھان۔ کیٛاہ آسہِ نہٕ حٲصِل گژھان؟ خلاف في فرع من فروع الفقه، فقہی مسائلن منٛز کانٛہہ اختلاف۔ گوٚو، ییٚتنَس چھُ تران اَسہِ فِکرِ کہِ یِم زَن اصوٗلِ فقہ چھِ، یِہِنٛدۍ چھِ زٕ فٲیدٕ۔ اَکھ فٲیدٕ چھُ یہِ کہِ اَمہِ سۭتۍ چھِ اَسہِ یِوان فقہی مسائل سمجھ۔ دوٚیِم فٲیدٕ چھُ اَتھ کہِ اَتھ بُنیادَس پٮ۪ٹھ چھُ بعضے اختلاف تہِ گژھان۔ تَمہِ اختلافٕچ نوعیت تہِ چھِ پَتہٕ واضح گژھان۔ اختلاف تہِ ہیٚکہِ گٔژھِتھ، پَتہٕ ہیٚکہِ تَمیُک فٲصلہٕ تہِ، نوعیت تہِ اَمہِ قاعدٕ سۭتۍ واضح گٔژھِتھ۔ گوٚو، ییٚلہِ یِم فوائد چھِ اَمِکۍ، ییٚلہِ نہٕ یِم کُنہِ قاعدس منٛز گٔیی، تَتھ کیٛاہ لیکھان یِم؟ فهي غير داخلة في أصول الفقه، فرمان، تِم چھِنہٕ اصوٗلِ فقہس منٛز دٲخِل۔ گوٚو، ییٚتنَسَن چھِ یِم یَژھان یہِ کَتھ کَرٕنۍ کہِ اصوٗلِ فقہن منٛز ییٚمہِ ساتہٕ تُہۍ پٔرِو، اَتھ منٛز ہسا یِنو کینٛہہ تِتھۍ قواعد یا تِتھۍ کینٛہہ اصوٗل، یِمن ہُنٛد نہٕ، یِم زَن یہِ مسلن منٛز پتہٕ فٲیدٕ یُن گوٚژھ، تِمو قاعدو سۭتۍ چھُنہٕ سُہ فٲیدٕ یِوان۔ تِم مسائل چھِنہٕ تَتہِ نیران، یا یُس زَن اختلافاتن ہُنٛد تَتہِ حل گوٚژھ نیرُن، سُہ حل تہِ چھُنہٕ تِمن مسلن منٛز نیران۔ تِتھیو مسلو نِش روٗزیو ہٮ۪سہٕ، تِم نسا چھِنہٕ حقیٖقی اصوٗلِ فقہس منٛز دٲخِل کینٛہہ۔ تِم گژھن مانٕنۍ اَمہِ علمہٕ نِش خارج۔ اَمہِ پتہٕ اگر أسۍ وٕچھو وۄنۍ یِم کیٛاہ چھِ، یِم چھِ لیکھان پتہٕ اَتھ پٮ۪ٹھ تھوڑا اکھ زٕ کَتھ کَرو اِنشاءاللہ أتھۍ پٮ۪ٹھ اختتام۔ فرماوان، یِم گۄڈٕنِکۍ اِمام ٲسۍ، یِمو اصوٗلِ فقہس بُنیاد ترٛٲو، تِم ٲسۍ امام شافعی رحمۃ اللہ، تِہنٛزِ کِتابہِ الرسالہ منٛز، سۄ ہسا چھِ ساروی کھۄتہٕ نفع بخش تہٕ رٕژ کِتاب اتھ بارس منٛز۔ تِکیازِ تِمو بنٲو یہِ کِتاب بُنیاد امِچ ادلہ شرعیہ بیٚیہِ آثار سلفیہ، یعنی قرآن و سنت بیٚیہِ سلفن ہٕنٛدۍ آثار۔ امہِ پتہٕ ہسا آیہِ اتھ منٛز واریاہ کِتابہٕ، یِمن منٛز اشعریو کِتابہٕ لیچھِ، معتزلیو کِتابہٕ لیچھِ۔ امہِ پتہٕ أنۍ تِمو تتھ منٛز تِم تِم مسائل، تِم تِم یتھ أسۍ ونو، شرُکۍ ترٲوِکھ اتھ منٛز۔ تعقیدات چھِ ونان شرُکٮ۪ن۔ گنٛڈ ترٲوِکھ اتھ منٛز۔ یِمو گنٛڈو تہٕ شرُکیو سۭتۍ پتہٕ کیٛاہ گوٚو کہِ گژھُن گوٚژھ مسلہٕ واضح، مگر مسلن آو پتہٕ بعضے کھُر۔ اصوٗلِ فقہُک فٲیدٕ چھُ کہِ امہِ سۭتۍ گژھن مسلہٕ واضح، امہِ سۭتۍ یی سہل پٲٹھۍ انسانس سمجھ، تٔمِس یی بصیرت۔ مگر بعض قواعد آیہِ تِم، یِمو سۭتۍ کھُر آو اننہٕ اتھ علمس، فقہ کِس علمس۔ تہٕ اس لیے انسان گوٚژھ تِمو مسائلو نِش دوٗر روزُن۔ پتہٕ چھِ تِم دِوان یتھ منٛز تھوڑا مثال، مثلاً یِم چھِ دِوان مثال اتھ منٛز کہِ اکھ مسلہٕ آو تُلنہٕ، یہِ چھُ صفہٕ نمبر 21 پٮ۪ٹھ لیکھِتھ، اگر تُہۍ اتھ منٛز نظر دِیِو۔ فرماوان، مسألة الأمر بواحد مبهم من أشياء معينة كما في كفارة اليمين۔ قرآنِ کریٖمس منٛز چھُ قسمہٕ کِس کفارٕ کِس بارس منٛز سورۃ المائدہ چہِ آیت، إطعام عشرة مساكين من أوسط ما تطعمون أهليكم۔ کہِ یس کفارٕ قسمُک آسہِ ادا کرُن، تٔمِس ہسا چھُ 10 مسکیٖنن ہُنٛد کھٮ۪ن چٮ۪ن دیُن، سُہ دِیہِ سُہ اوسط کھٮ۪ن چٮ۪ن یُس سُہ پننِس اہل و عیالس چھُ۔ أو كسوتهم، یا چھُ تِہُنٛد پلو۔ أو تحرير رقبة، یا چھُ تٔمِس اکھ غلام کرُن آزاد۔ امہِ پتہٕ چھُ فمن لم يجد فصيام ثلاثة أيام، اگر نہٕ کانٛہہ انسان یِم چیٖز لبہِ، تہٕ تٔمِس چھُ 3 دۄہ روزٕ تھاوٕنۍ۔ ییٚتنَس چھُ وۄنۍ سوال اکھ پٲدٕ گژھان، یِم اتھ پٮ۪ٹھ، مطلب، أکِس انسانس چھُ یہِ سہل پٲٹھۍ سمجھ یِوان کہِ مےٚ گژھِ، اگر مےٚ ہُمو ترٛیٚیو منٛز کانٛہہ چیٖزا مُمکِن آسہِ، بہٕ کرٕ سُہ، اگر نہٕ مےٚ تہِ مُمکِن آسہِ، تیٚلہِ کرٕ بہٕ کیٛاہ چیٖز؟ 3 دۄہ روزٕ ادا۔ مگر وٕچھِو تُہۍ، مسلہٕ کم آے اتھ منٛز تُلنہٕ۔ إن الأمر بذلك يوجب واحدا منها لا بعينه۔ سوال آو تُلنہٕ، یِم اتھ منٛز یِم ترٛٮ۪ن ہُنٛد تذکرٕ آو، 10 مسکیٖنن ہُنٛد کھٮ۪ن چٮ۪ن، یا تِہُنٛد لباس، یا غلام گردن آزاد کرٕنۍ، یِم چھا بعینہ ترٛٮ۪نوَے فرض؟ کِنہٕ یِمو منٛز چھُ اکھ فرضا گژھان؟ اگر مثال کے طور پر کانٛہہ انسان ونہِ، دپہِ مثال کے طور پر، مےٚ ہسا چھُ یِمو منٛز ییٚمیُک طاقت، ہُپٲرۍ چھُ یہِ اختیٲری طور تھاونہٕ آمُت، یہِ چھُنہٕ کہِ ییٚلہِ نہٕ ژٕ یہِ ہٮ۪کَکھ کٔرِتھ تیٚلہِ کٔرۍ زِ یہِ۔ یہِ چھُ مطلب اَتنَس اَوٕ اَوٕ کٔرِتھ، یعنی اگر یہِ یا یہِ، یا یہِ، یا یہِ۔ اگر یہِ دَپہِ مےٚ ہسا چھُ اَمہِ منٛز یہِ فرض، مثال أمۍ کوٚر اکھ فرض، یہِ چھُ تیٚلہِ دۄن کران اِنکار فرضیت کِس بارس منٛز۔ ییٚلہِ کہِ زن أمِس کۄس دٔلیٖل چھِ اَتھ یہِ وننَس؟ یِم چھِ گنٛڈ، یِم چھِ شرُکۍ، اصلی چھِ تِم اَمی خٲطرٕ یہِ مثال دِوان۔ بیٛاکھ آو اَتھ وننہٕ، نہ سا، أمِس ہسا چھُ گژھان یِمو منٛز حقیٖقتاً اَکوے فرض، زٕ چھِس نہٕ گژھان۔ یہِ آو اکھ بحث تُلنہٕ۔ ییٚلہِ کہِ زن عام انسان ییٚلہِ یہِ آیت بوزان، تٔمِس چھُ سہل پٲٹھۍ فِکرِ تران۔ تٔمِس تران فِکرِ کہِ یِم چھِ ترٛیٚیو منٛز اکھا مےٚ کرُن۔ اگر نہٕ مےٚ یِمو ترٛیٚیو منٛز کانٛہہ اوس مُمکِن، تیٚلہِ چھُ مےٚ کیٛاہ؟ مگر یہِ آو مسلہٕ تُلنہٕ کہِ تُہۍ ؤنِو سا، أمِس چھا بعینہ یِم ترٛٮ۪نوَے فرض کِنہٕ أمِس چھُ بعینہ اکھ فرض؟ یہِ آو اکھ بحث تُلنہٕ۔ امہِ پتہٕ آو وننہٕ، وقیل انہ یوجب الکل ویسقط الکل بفعل واحد منها۔ پتہٕ آو یہِ تہِ وننہٕ کہِ أمِس ہسا چھِ سٲری فرض، حالانکہ ہُہ چھُ او، یا یہِ، یا یہِ۔ ییٚلہِ یا آو، تیٚلہِ کتہِ گٔے سٲری؟ مثال، تتھ ہٮ۪کو یورٕ جواب۔ پتہٕ ہسا چھِ أمِس گژھان اکھ ادا کرنہٕ سۭتۍ ترٛٮ۪نوٕنی ہٕنٛز فرضیت ساقط۔ پتہٕ تُلُکھ بیٛاکھ بحث، یہِ وۄتھی سیوٚدُے۔ ییٚلہِ تۄہہِ ترٛےٚ ٲسِو فرض، یُس اَکہِ اَندٕ وَنہِ ترٛےٚ چھِ فرض، بیٚکہِ اَندٕ دَپہِ اَکھ ادا کرنہٕ سۭتۍ گٔے ترٛٮ۪نوَے فرض ساقط، یہِ کَپٲرۍ، یہِ کِتھ پٲٹھۍ؟ یہِ گوٚو بیٛاکھ عجیٖب۔ سُہ گوٚو یُتھُے ہِش کَتھا، کانٛہہ دَپہِ 30 روزٕ چھِ فرض، پَتہٕ دَپہِ اَکھ ادا کرنہٕ سۭتۍ گٔے 30وَے۔ یِم منطقی بحث آیہِ پَتہٕ اَتھ منٛز دٲخل کرنہٕ۔ بیٛاکھ آو وننہٕ، وقیل انہ یوجب ما یختارہ المکلف فان فعل الکل فقیل الواجب اعلیٰ۔ اچھا، پتہٕ آو بیٛاکھ وننہٕ، أمِس ہسا چھُ واجب گژھان تہِ یہِ مکلف اختیار کرِ۔ یعنی ییٚلہِ تۄہہِ ترٛٮ۪ن ہُنٛد وننہٕ آو، تۄہہِ آو وننہٕ کھٮ۪ن چٮ۪ن، لباس تہٕ گردن آزاد کرٕنۍ، تۄہہِ نسا چھُنہٕ کِہیٖنۍ فرض۔ یُس وۄنۍ تُہۍ ترٛیٚیو منٛز اختیار کٔرِو، سُے گوٚو تۄہہِ فرض۔ یہِ بنیو پتہٕ بیٛاکھ بحث، گوٚو انسان چھُ پانس اختیار کرنہٕ سۭتۍ فرض بنان۔ امہِ پتہٕ آو بیٛاکھ اکھ بحث تُلنہٕ اتھ منٛز، فإن فعل الکل فقیل الواجب اعلیٰ۔ اگر وۄنۍ أمۍ یِم ترٛٮ۪نوَے کٔرۍ، تیٚلہِ کُس وَنو أمۍ سٕنٛدِ خٲطرٕ اوس واجب؟ دوٚپُکھ، تۄہہِ یِہوٚے چھُ اصوٗلِ فقہٕچ کَتھ۔ تیٚلہِ کُس وَنو أمِس خٲطرٕ اوس واجب؟ پَتہٕ ووٚنُکھ جواب تَتھ، ییٚلہِ یِم ترٛٮ۪نوَے کٔرۍ، تیٚلہِ وَنو یِمو ترٛیٚیو منٛز یُس ساروی کھۄتہٕ اعلیٰ اوس، سُہ اوس أمۍ سٕنٛدِ خٲطرٕ فرض۔ وَإِن تَرَکَہَا، وۄنۍ اگر أمۍ ترٛووے ترٛٮ۪نوَے، فَقِیلَ یُعاقَبُ عَلیٰ أَدْنَاهَا، تیٚلہِ دوٚپُکھ، تیٚلہِ أمِس کم کھۄتہٕ کمس پٮ۪ٹھ سزا دِنہٕ۔ تتہِ نس تُلُکھ اختیارس فٲیدٕ، چوٗنٛکہِ أمِس ٲس اختیار ترٛٮ۪ن منٛز، وۄنۍ ییٚلہِ نہٕ أمۍ کٕہٕنۍ کوٚر، تیٚلہِ دَپوس کم کھۄتہٕ کمس پٮ۪ٹھ یی أمِس سزا دِنہٕ۔ فهذه المسألة وما أشبهها من المسائل التي فرضوها مما لا ثمرة له في الفقه غير داخلة في أصول الدين۔ یہِ چھِ یِتھ پٲٹھۍ یِم، پتہٕ چھِ اَمہِ پتہٕ علامہ شوکانی رحمۃ اللہ تہِ کران، تۄہہِ پزِ یہِ پرُن پانہٕ تہِ، اَمہِ پتہٕ وٕچھُن کہِ یِم چھِ اَتھ اندر یِہوٚے وضاحت کران کہِ واریاہ مسائل ہسا آے یَتھ اصوٗلِ فقہس اندر داخل کرنہٕ، یِمو سۭتۍ نہٕ پتہٕ کانٛہہ تیُتھ فٲیدٕ اوس، تہٕ تِم چھِنہٕ اَسہِ اصوٗلِ فقہٕکۍ مسلَے زاننی تہٕ پرنی تہٕ اَتھ منٛز وقت ضایع کرُن چھُ کیٛاہ۔ رۄب دِیِن اَسہِ سارنٕے رُت پرنُک توفیٖق۔ تَوَے کِنٮ۪تھ چھُ، وٕچھِو، وۄنۍ کَرٕ بہٕ ییٚتہِ نَس اَمیُک خُلاصہٕ کلام عرض۔ ییٚلہِ یِم فضوٗلیات آے، اَوَے کِنٮ۪تھ چھُ الحمدللہ ساروی کھۄتہٕ بہتریٖن فقہ کُس؟ کمن ہُنٛد؟ اہل الحدیث ہُنٛد۔ تِکیٛازِ یُس تِہُنٛد اصوٗلِ فقہ چھُ، سُہ کتھ پٮ۪ٹھ چھُ مبنی؟ کتاب و سنت۔ تتھ منٛز چھِنہٕ یِم تعقیٖدات۔ تَوَے وٕچھِو تُہۍ، بعض لوٗکن چھُنہٕ یہِ اصوٗلِ فقہٕے باسان، تِکیٛازِ تِمن چھِ تِمن ہُتھۍ حٲل کتھ؟ شرُکٮ۪ن۔ تہٕ تِمن باسہِ نہٕ، مگر الحمدللہ، چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تمام اُمتس منٛز ساروی کھۄتہٕ تکلف نِش دوٗر ٲسۍ سٲنۍ اسلاف، تکلفاتو نِش دوٗر۔ اَمیُک مطلب گوٚو نہٕ کہِ اَتھ خٲطرٕ چھَنہٕ انرجی صرف کَرٕنۍ، ذہن لڑاوُن، ضروٗرت چھےٚ تَمِچ۔ مگر یُس زَن باقین نِش أسۍ وٕچھو، تِم گنٛڈ تہٕ تِم شرُکۍ، تِم چھِنہٕ یَتھ منٛز انشاءاللہ کینٛہہ۔ یہِ چھُ انشاءاللہ تکلفاتو نِش دوٗر۔ رۄب دِنۍ اَسہِ سارنٕے رُت سمجھنُک توفیٖق، رُت عملاونُک توفیٖق۔ وآخر دعوانا۔